بسم الله الرحمن الرحيم. الحمد لله رب العالمين، خالق الخلائق أجمعين، والعاقبة لأهل التقوى واليقين. مالك يوم الدين، والصلاة والسلام على النبي الأمي العربي القرشي الأبطحي التهامي السيد البهي السراج المضيء الكوكب الدري صاحب الوقار والسكينة المدفون بأرض مدينة العبد المؤيد والرسول المسدد المصطفى الأمجد المحمود الأحمد أبي القاسم مصطفى محمد. وعلى عترته وأهل بيته الطيبين الطاهرين المعصومين، واللعنة الدائمة على أعدائهم أعداء الدين من يوم عداوتهم إلى قيام يوم الدين. السلام عليكم ورحمة الله وبركاته. خداوندِ کریم تھٲوِن اَسہِ سارنٕے با صحت و با سلامت۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبتِ محمد و آلِ محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ نصیب۔ یِمن مجالسن ہُنٛد عرفان، یِہنٛدۍ برکات تہٕ حسنات ٲسِن اَسہِ سارنٕے عطا۔ تۄہہِ سارنٕے مومنیٖنن چھُ گُزٲرِش کہِ تھوڑا سۭتۍ سۭتۍ پہمتھ پٔکِو۔ تہٕ سمجھان چھُس کہِ جاے چھےٚ واریاہ زیادٕ تنگ۔ چونکہ راتھ تہِ ٲسۍ جوان اتنسن دروازٕ نِش اِستادٕ، پتہٕ پیوٚو نہٕ مےٚ راتھ ضوٚرتھ وننُک کِہیٖنۍ۔ بہرحال، یِمن جوانن ہُنٛد شُکریہ یِم ییٚتنسن اِستادٕ روزان چھِ، وٲجِب چھُ یِمن ہُنٛد شُکریہ ادا کرُن۔ تہٕ بیٚیہِ یِمو ییٚتنسن سہوٗلیات فراہم تھاوِ ییٖتٮ۪ن شبن۔ مےٚ اوس عادتھٕے، بہٕ اوسُس گۄڈَے محرم شُکریہ کران سارنٕے ادا، چوٗنٛکہِ اوترٕ گۄڈَے محرم روٗد نہٕ ذہنس منٛز کِہیٖنۍ، تہٕ آز کرو تِمن سارنٕے جوانن ہُنٛد شُکریہ یِم یتھ مجلس بناوان چھِ، یہِ ہسا یہِ مُمکِن ییٚتنسن بِہُن یتھ تنگ جایہِ منٛز، چوٗنٛکہِ جاے چھےٚ کم ییٚتنسن، أسۍ چھِ تمیُک سمجھان۔ انتظامیہ تہِ چھُ وۄنۍ بہرحال تۄہہِ ونان کہِ سۭتۍ سۭتۍ پٔکِو، یا یپٲرۍ چھِ آسان ممبرس نِش جاے یَلہٕ۔ بہرحال، تِم یِم سبیٖل لگاوان چھِ، تِہُنٛد شُکریہ، تِم جوان چھِ اِستادٕ روزان۔ خصوٗصاً یِم نذرُک تہٕ نیازُک اہتمام کران چھِ، نیٚبرٕ کنہِ اِستادٕ آسان چھِ، چاے، مشروٗبات بٲگراوان، تِہُنٛد شُکریہ۔ تہٕ خصوٗصاً یِم مُمکِن بناوان چھِ انتظامیہ طرفہٕ۔ بیٚیہِ انتظامیہ طرفہٕ، امام بارگاہ کہِ انتظامیہ طرفہٕ چھُس بہٕ ذاتاً تہِ تِمن تمامن ہُنٛد شُکریہ ادا کران، یِمو ییٚتنَس لایٹن ہُنٛد انتظام تہِ کوٚر نیٚبرٕ کنٮ۪تھ، یا یۄس نیٚبرٕ کنہِ پارک چھِ، انشاءاللہ یۄہس چھُ ییٚتٮ۪ن ژٮ۪ل، اُمید چھُس کران برٛونٛہہ کُن روزِ نہٕ یہِ ژٮ۪ل کینٛہہ، برٛونٛہہ کُن روزِ نہٕ ژٮ۪ل کینٛہہ، نیٚبرٕ کنہِ آسہِ بدل اکھ انتظام اکھ، انشاءاللہ اُمید چھِ سۄے۔ تَمہِ خٲطرٕ چھِ أسۍ یہِ ہسا یہِ حکوٗمتُک تہِ شُکریہ ادا کران تہٕ بالخصوٗص MLA صٲبُن، یِمو ییٚتنَسن یہِ مُمکِن بنوو، ٹھوس تہٕ بروقت کٲم انجام دِتھ اکھ پُر اثر کٲم کٔرٕکھ ییٚتنَسن، نتیٖجہ خیز کٲم۔ لہذا تِہُنٛد تہِ ممنوٗن تہٕ مشکوٗر۔ بیٚیہِ باقٕے تمام وِلٲیی جوان، اِمامتٕکۍ پیروکار، یِم تہِ جوانان ییٚتنَسن بِہِتھ چھِ، یِمن سارنٕے ہُنٛد شُکریہ کہِ یِم چھِ ییٖتِس کالس یہِ برداشت کران، بیٚیہِ چھِ ژٮ۪لس منٛز بیٚہوان تہِ، مِنت تہِ چھِنہٕ کٲنٛسہِ تھاوان۔ یہِ چھُ امام حسین علیہ السلام سٕنٛدِ خٲطرٕ، یہِ چھُ سیوٚدُے کتھا چھِ۔ وۄنۍ اگر نہٕ أسۍ یہِ پیوٗنٛت سید الشہداء سٕنٛدِ خٲطرٕ برداشت کرو تہِ نہٕ کِہیٖنۍ تہٕ بہرحال پننہِ پننہِ سلامتی خٲطرٕ یِمو یِمو یتھ مجلس لول بران چھِ، کُنہِ تہِ رٔنٛگۍ سپورٹ ہاوان چھِ، تِہنٛدِ سلامتی خٲطرٕ، تہٕ یِم ییٚتٮ۪ن اِستاد روزان چھِ انتظامیہ، یِہنٛدِ صحت و سلامتی خٲطرٕ پرو بآواز بلند ہدیہ سید الشہداء صلوات۔ یہِ عبادت قبول گژھنہٕ خٲطرٕ بارِ دیگر امام العصر امام زمان علیہ الصلوۃ والسلامس ہدیہ بیاکھ صلوات۔ کتھ وٲژ اوٚتامتھ، یوٚتامتھ مےٚ راتھ ترٛٲو۔ ییٚتٮ۪ن مےٚ کتھ ترٛٲو، تتے پٮ۪ٹھ تُلہٕ بہٕ کتھ۔ کربلہُک مقصدٕے چھُ ہدایت۔ ہدایتہٕ خٲطرے چھُ امام یہِ سٲرٕے کٲم انجام دِوان۔ یتھ پٮ۪ٹھ أسۍ آز ودان چھِ، یتھ پٮ۪ٹھ أسۍ ماتم کران چھِ، سُہ واقعہ تہِ چھُ ہدایتہٕ خٲطرے انجام آمُت کرنہٕ۔ ہدایتس چھُ مثال یِوان دِنہٕ وتہِ سۭتۍ، وتھ۔ اهدنا الصراط المستقيم، سیٚز وتھ ہاو۔ ہدایتس چھنہٕ مثال یِوان دِنہٕ کُنہِ جایہِ سۭتۍ کینٛہہ، وتہِ سۭتۍ۔ وتھٕے کیازِ؟ یہِ چھُ سوال۔ وتھٕے کیازِ؟ یا بیٚکِس جایہِ چھُ خۄداے تعالیٰ فرماوان، "إنا هديناه السبيل إما شاكرا وإما"، مےٚ کٔرمو ہدایت وتہِ ہٕنٛز۔ وۄنۍ چھُ تۄہہِ پانس تام، کُفر کٔرِوا کِنہٕ شُکُر کٔرِو۔ ییٚلہِ تہِ کٲنٛسہِ ونان چھِ، تٔمِس چھِ ونان، "وتھ چھے ڈٔجمٕژ۔" اگر کٲنٛسہِ ونو، "ژٕ چھُکھ گُمراہ گوٚمُت"، تٔمِس چھِ یِوان وننہٕ، "وتھ چھے ڈٔجمٕژ۔" وتٕے کیازِ لفظ استعمال کران، وتھ؟ اکھ گٔے صراط، صراط چھِ ونان وتہِ۔ بیٛاکھ گوٚو سُبُل، سُبُل تہِ چھِ ونان وتے، سُبُل الہدیٰ۔ أتھۍ مُختٔلِف انداز چھِ۔ کانٛہہ چھُ اَمہِ وَتہِ پَکان، کانٛہہ چھُ رُکِتھ، کانٛہہ چھُ واپس رِوٲرسٕے گژھان۔ یُس برٛونٛہہ پَکان چھُ، تٔمِس چھِ وَنان اہلِ رُشد یا راشد، یُس برٛونٛہہ پَکہِ۔ رُشد گوٚو ترقی کرن وول، برٛونٛہہ پَکن وول۔ یُس أکسٕے جایہِ رُکِتھ چھُ، تٔمِس چھِ وَنان راکد۔ آبِ رٲکِد چھِنہ وَنان أسۍ؟ برٛونٛہہ پَکَن وٲلِس چھِ راشد وَنان، أکسٕے جایہِ رُکَن وٲلِس چھِ راکد وَنان۔ کینٛہہ چھِ آسان تِم، یِم پَتھٕے ہٹان چھِ دۄہ کھۄتہٕ دۄہ، گژھان پَتھ، فِکری طور تہِ پَتھ، عملی طور تہِ پَتھ، پرٛٮ۪تھ دُنیا تٲلِم تہِ پَتھ۔ تِمَن چھِ وَنان منحط، منحط یا انحطاطٕکۍ شِکار چھِ تِم۔ یِمے ترٛےٚ کیٹگری چھِ، پرٛٮ۪تھ کانٛہہ اِنسان چھُ یِمنٕے ترٛٮ۪ن کیٹگرین منٛز۔ یا چھُ راشد، برٛونٛہہ برٛونٛہہ پکن وول، ترقی کرن وول، نتہٕ چھُ راکد، أکِس جایہِ رُکن وول۔ پرُس تہِ اوس یُتھُے، یۄہس تہِ چھُ یُتھُے، فرقہ چھس نہٕ بِچٲرِس پٮ۪وان۔ نتہٕ چھُ منحط، پرُس اوس اصل، یۄہس چھُ تٔمۍ ؤستھٕے، تٔمۍ تہِ پتھٕے۔ برٛونٛہہ کُن آسہِ تٔمۍ تہِ پتھٕے، یہِ چھُ خسارس منٛز۔ یُس أکسٕے جایہِ رُکہِ، سُہ تہِ چھُ خسارس منٛز۔ یُس جٲری روزِ، سُے چھُ کتھ منٛز؟ فٲیدس منٛز۔ آب تہِ چھُ سُے پاک یُس پکان۔ اگر رُکیومُت آب دۄبس منٛز آسہِ، تتھ چھُ پھکھ وۄتھان۔ آبس چھِ ترٛے چیٖز، یا پکہِ آب برٛونٛہہ، نتہٕ رُکہِ أکسٕے جایہِ، نتہٕ پھیرِ واپسٕے۔ ییٚلہِ واپس پھیرِ، سُہ انہِ تبٲہی۔ ییٚلہِ رُکہِ، سُہ گژھِ موٚکُر۔ ییٚلہِ پکہِ، تیٚلہِ روزِ زِندَے، تیٚلہِ روزِ پاک۔ اِنسانن تہِ چھِ یِمے ترٛےٚ کیٹگری۔ أسۍ اگر یَتھ امام بارگاہس منٛز بِہِتھ چھِ، أسۍ سٲری چھِ یِمنٕے ترٛٮ۪ن کیٹگرین منٛز پٮ۪وان، ترٛٮ۪ن چیٖزن منٛز پٮ۪وان۔ یا چھِ أسۍ راشد، دۄہ کھۄتہٕ دۄہ چھِ برٛونٛہہ پکان دیٖنس منٛز، پرٛٮ۪تھ کُنہِ منٛز، اخلاقن منٛز، کردارن منٛز۔ نتہٕ چھِ راکد، پرُس تہِ ٲسۍ یِتھی، آز تہِ چھِ یِتھی۔ نتہٕ چھُ منحط، پرُس ٲسۍ اصل، یۄہس چھِ تَمہِ کھۄتہٕ بۄنٕے گٔمٕتۍ۔ پرٛٮ۪تھ ؤری چھِ أسۍ وسان، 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 وسان بۄن۔ سُہ چھُ خسارٕ، سُہ چھُ خسارٕ۔ فٲیدٕ چھُ صرف پکُن۔ ہدایت یافتہ کٔمِس ونان؟ کربلا ونان ہدایت یافتہ چھُ سُہ یُس برٛونٛہہ پکہِ۔ یُس رُکِتھ روزِ، یہِ چھُنہٕ ہدایت یافتہ۔ یہِ چھُ کربلُک پیغام بیٛاکھ، کربلُک سبق بیٛاکھ۔ یُس پتھٕے پتھ گژھِ، تٔمِس مُتعلِق چھُ سارنٕے پَیی، یہِ چھُنہٕ فٲیدس منٛز تہِ نہٕ کِہیٖنۍ، یہِ چھُ اَنٛد ہٮ۪تھ اوٗرۍ۔ توے فرماوان امام کائنات حضرت امیر المؤمنین علی ابن ابی طالب۔ امیر کائنات امیر المؤمنین فرماوان، من ساوى يوماه، ییٚمۍ سٕنٛدۍ زٕ دۄہ ہِہی آسن۔ من ساوى يوماه، ییٚمۍ سٕنٛدۍ زٕ دۄہ ہِہی آسن، فہو مغبون، سُہ چھُ خسارس منٛز۔ راتھ اوسُس بہٕ تیُتھُے، آز چھُس تیُتھُے، مےٚ چھِنہٕ راتہٕ پٮ۪ٹھ وُنیُک تام ترقی کٔرمٕژ، نہ علمس منٛز، نہ تقواہس منٛز، نہ پرہیزگٲری منٛز، کُنے منٛز۔ فہو مغبون، بہٕ چھُس خسارس منٛز۔ غبن منٛز درٛامُت، غبن گوٚو خسارٕ، مغبون گوٚو یُس خسارس منٛز آسہِ۔ سُہ چھُ خسارس منٛز۔ گوٚو ہدایت یافتہٕ چھُ سُہ یُس برٛونٛہہ برٛونٛہہ پکہِ، یُس پرٛٮ۪تھ دۄہ زینہِ، پرٛٮ۪تھ دۄہ زینہِ۔ یُس پرٛٮ۪تھ دۄہ پتھ پکہِ، یہِ چھُنہٕ ہدایتس منٛز کینٛہہ۔ یُس رُکتھٕے روزِ، سُہ تہِ چھُنہٕ ہدایتس منٛز کِہیٖنۍ۔ کربلاہس منٛز چھِ یِم ترٛٮ۪نوَے مثال موجوٗد۔ تتہِ چھُ راشد تہِ، تتہِ چھُ راکد تہِ، تتہِ چھُ منحط تہِ۔ کینٛہہ چھِ تِم، یِم فاروٲڈ گٔے، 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 گٔے برٛونٛہہ، وۄنۍ چھَنہٕ تِمن سۭتۍ مان۔ کینٛہہ چھِ تِم، تِم روٗدۍ تٔتی، نہ پٔکۍ برٛونٛہہ، نہ کھٔتۍ پتھ۔ کینٛہہ چھِ تِم، یِم پتھٕے گٔے، پتھٕے گٔے، بُتھِ گٔے جہنمس۔ کربلاہس منٛز چھِ ترٛےٚ مثال موجوٗد، تہٕ مےٚ چھِ اوترٕ پٮ۪ٹھ مثال دِژمٕژ، تہٕ أزیُک سبق چھُ کربلہُک یِہوٚے، کہِ ترٛیٚیہِ قٕسمٕکۍ لُکھ چھِ۔ کینٛہہ چھِ راشد، اَمہِ برٛونٛہہ ٲسۍ کم، پتہٕ ہُرے پٔرے حضرت حورہ ہی نفر، یِم چھِ راشد۔ حبیب ابن مظاہر ہی نفر لبان، لبان، زینان، زینان۔ کینٛہہ چھِ راکد، تِم نہ پٔکۍ برٛونٛہہ، رلے امام حسین سۭتۍ تہِ پٔکۍ نہٕ کِہیٖنۍ، یزیدس سۭتۍ تہِ رلے نہٕ کِہیٖنۍ، تِم تہِ ٲسۍ واریاہ۔ عبداللہ ابن حر جعفی، عبداللہ ابن عمر، یِم چھِ تِم، نہ دِتُکھ ہُمسٕے ساتھ، نہ دِتُکھ ییٚمسٕے ساتھ، أکسٕے جایہِ رُکے۔ یِم چھِ راکد۔ کینٛہہ چھِ کربلاہس منٛز تِم، یِمو دیُت غلطس ساتھ، تِم گٔے پتھ۔ تِم چھِ منحط، عمر سعد، منحط، میٖم نوٗن، منحط، یعنی پتھ پکن وٲلۍ۔ اگر دُنیاہس نظر ترٛاوو، یتھ پوٗرٕ دُنیاہس نظر ترٛاوو، ییٚتیُک پیوٗنٛت پیوٗنٛت چھُ راشد برٛونٛہہ پکان۔ درٛمُن چھُنہٕ کالہٕ وَوان، بیٚیہِ 6 رٮ۪تۍ دِ أتھۍ درٛمنِس نظر، یہِ چھُ آسان سٲرسٕے۔ کُل چھُنہٕ بیول کالہٕ وَوان، بیٚیہِ ؤری 2 ؤری گٔژھِتھ دِمو اَتھ کُلِس نظر، أمِس چھِ آسان شاخ۔ لفظِ پیوٗنٛت پیوٗنٛت چھُ یَتھ دُنیاہَس منٛز رُشد کران، رُشد، لمان ہیوٚر کُن، پکان۔ رُکِتھ چھُنہٕ ییٚتہِ کٕہٕنۍ تہِ چیٖز، خۄداے سٕنٛدِ طرفہٕ یِم چیٖز چھِ، تِم چھِنہٕ رُکِتھ کینٛہہ۔ پتھ تہِ چھُنہٕ گژھان کٕہٕنۍ، یہِ چھُنہٕ مُمکِنٕے۔ اوترٕ اوس کُل واریاہ تھوٚد، وۄنۍ یُس یِہُس وُچھ مےٚ یہِ کُل، یہِ چھُ ژھۄٹیومُت، نہ تہِ ہیٚکہِ نہٕ بٔنِتھ کِہیٖنۍ۔ ییٚلہِ وۄنۍ پرٛٮ۪تھ کانٛہہ چیٖز برٛونٛہہ پکان چھُ، اِنسانس تہِ چھُ آمُت وننہٕ، ژٕ تہِ پکھ برٛونٛہہ۔ توے چھِ بانگہِ تہٕ قامتہِ درمیان أسۍ پران، اللہم اجعل قلبی بارا و عشی قارا و عملی۔ تَمہِ وِزِ کیٛاہ مُستحب؟ اکھ قدم برٛونٛہہ کڑُن۔ أڑۍ چھِنہٕ کڑان۔ مُستحب چھا کِنہٕ نہ؟ ؤنِو کیٛازِ؟ اکھ قدم برٛونٛہہ پکنُے چھُ ترقی ہٕنٛز علامت۔ یعنی أسۍ چھِ تِمو منٛز، أسۍ پکو برٛونٛہہ، پتھ چھِنہٕ أسۍ ہٹان، رُکِتھ تہِ چھِنہٕ روزان۔ دُنیاہس منٛز چھِ ترٛیٚیہِ قٕسمہِ لُکھ، یا پکن برٛونٛہہ لبن رُشد، تیٚلہِ چھِ تِم راشد، یا رُکن أکسٕے جایہِ، گژھکھ جموٗد، تیٚلہِ چھِ تِم راکد، رکوٗد۔ نتہٕ گژھکھ جموٗد، چھِ جامد، چھِ گژھان پتھ کُن، چھِ وسان پتھ، بۄن بۄن وسان، بۄن بۄن وسان۔ یِمے ترٛےٚ مثال چھِ۔ سورہ رعدس منٛز چھُ خۄداے تعالیٰ فرماوان، انزل من السماء ماء، مےٚ سا کوٚر آسمان پٮ۪ٹھٕ آب نٲزِل، روٗد۔ فسالت اودیۃ بقدرھا، یہِ روٗد پیوٚو پہاڑن پٮ۪ٹھ، أمۍ بنایہِ پہاڑس نالہِ، ووٚتھ نالیو نالیو، کیٛازِ آبس چھُ عادت، یہِ آب چھُ نالیو نالیو بۄن وسان۔ سورہ رعد، آیت نمبر 17۔ انزل من السماء ماء، مےٚ کوٚر آسمان پٮ۪ٹھ آب نٲزِل۔ فسالت اودیۃ بقدرھا، یہِ آب ووٚتھ پہاڑ پٮ۪ٹھٕ بۄن، أمۍ بنایہِ نالہِ بقدرھا، یتھ نالہِ ییٖژاہ یٔڈ بٔڑ ٲس، تیوٗتاہ ووتُس۔ فاحتمل السیل، ییٚلہِ آب بۄن ووت، أمۍ لوگ تیزر کرُن بۄنہٕ، یہِ ووٚتھ نا ہیٚرِ ہُک۔ فاحتمل السیل، سیل چھِ ونان تیزرس، سیل آب، یعنی یہِ چھُ تیز آسہِ پکان، سیلاب۔ فاحتمل السیل زبدا رابیا، اتہِ کھوٚت پوٚس۔ ییٚلہِ تہِ آب تیز پکہِ، پھوٚس چھُ کھسان بُتھِ۔ مگر پھٔسِس چھُ عادت، یہِ چھُ سایڈ ہٮ۪وان۔ پھوٚس کیٛاہ چھُ ہٮ۪وان؟ سایڈ۔ خۄداے فرماوان، اَمے آبہٕ وسنہٕ سۭتۍ، پھوٚس کھسنہٕ سۭتۍ چھُس بہٕ حق تہٕ بٲطِل سمجھاوان۔ تۄہہِ توٚروٕ حق تہٕ بٲطِل فِکرِ؟ اگر خۄدا تعالیٰ فرماوان، آبُک وسُن، نالہِ مٔنٛزۍ پکُن، بُتھِ پھوٚس کھسُن، تُہۍ سمجھِو حق تہٕ بٲطِل، چھا تران فِکرِ حق تہٕ بٲطِل؟ نہ۔ آبس چھِ کیٛاہ خصلت چھِ؟ آبس چھےٚ خصلت، یہِ چھُ وسان، یہِ چھُ پکان۔ اگر ٹینکی منٛز تہِ برون، یہِ روٗد آوُٹ ٹینکی منٛز موجوٗد، چوٗنٛکہِ ٹینکی چھِ أنٛدۍ أنٛدۍ بنٛد۔ ییٚلہِ بٔرِتھ یی، ژَلہِ تَتہِ تہِ نٮ۪بر۔ چھُنہٕ رُکان آب۔ ییٚلہِ وۄنۍ بہٕ کھَن دِموس بُتھِ، ٹھوٚر تھاوس بُتھِ، رُکہِ۔ مگر پَنُن پان مۄٹرایہِ، پَتہٕ اَنہِ کُنُے دَگ اَکھ، دی تَتھ دٲرِتھ، بَس پَکہِ۔ آب چھُنہٕ اصلی رُکنہٕ خٲطرٕ، آب کَمہِ خٲطرٕ چھُ؟ آبٕچ مثال چھِ حق، یعنی ہدایت۔ آبٕچ مثال کیٛاہ چھِ؟ حق، یعنی پھوٚس چھُنہ پھوٚس، پھوٚس چھُ بٲطِل۔ یہِ چھُ خۄدایَن یِتھَے پٲٹھۍ سمجھومُت۔ خۄدایَس چھِ تَجمَس مثال دِنۍ قرآنَس منٛز۔ مگر یہِ بٲطِل کر زاو؟ ییٚلہِ حقن کٔر حرکت۔ آب ییٚلہِ حرکت کرِ، تیٚلہِ چھُ پھوٚس کھسان۔ اگر آب رُکِتھ روزِ، پھوٚس کھسہِ نہٕ زٕہٕنۍ تہِ۔ گوٚو، ییٚلے حق حرکت کرِ، تیٚلے یی بُتھِ بٲطِل مُقابلس منٛز، نتہٕ یی نہٕ بٲطِل مُقابلس منٛز۔ اگر امام حسین حرکت کرِ ہے یی نہٕ، مدیٖنس منٛز بیٚہہِ ہے، واز پرِ ہے، نماز پرِ ہے، أنٛدرٕ کنہِ روزِ ہے کمرس منٛز، یزید کرِ ہے تٔمِس کینٛہہ؟ ییٚلہِ تٔمۍ آبن حرکت کٔر، مدیٖنہٕ منٛز درٛاو، مکہٕ ووت، اتہِ پٮ۪ٹھ درٛاو کوٗفہ، بُتھِ لگووہس ٹھوٚر کربلاہس منٛز۔ بُتھِ کیٛاہ لگووہس؟ ٹھوٚر۔ آبس کیٛاہ خصلت چھےٚ تہٕ پھٔسِس کیٛاہ خصلت چھےٚ؟ آب چھُ پکان، پھوٚس چھُنہٕ پکان کینٛہہ، یہِ چھُ أتی کھسان ہیوٚر، مگر پتہٕ گژھان بیٚیہِ واپس غٲب۔ یعنی یُس بٲطِل چھُنہ، یہِ چھُ 4 دۄہن، 4 دۄہہِ آسہِ نہٕ۔ آب چھُ عُمرِ۔ آبس چھِ خصلتا اکھ، یہِ چھُ تل تل بیٚہوان، یہِ چھُ گوٚب، یہِ چھُ گۄبٮ۪ر۔ حقس کیٛاہ چھُ؟ گۄبٮ۪ر۔ مگر یُس یہِ پوٚس چھُنہ پوٚس، یہِ چھُنہٕ تل بیٚہوان کینٛہہ، یہِ کیٛاہ چھُ؟ ہیوٚر ہیوٚر کھسان، بہٕ گوٚژھُس ماننہٕ یُن۔ أمِس چھِ پَے بہٕ چھُس لوٚت۔ یُس اِنسان لوٚت آسہِ نہ، تٔمِس چھِ پَے آسان مےٚ چھُ پَنُن پان مانراوُن ضروٗری، نَتہٕ مانٮ۪م نہٕ کٕہٕنۍ، مےٚ چھُ ہیوٚر کھسُن۔ یِم تہِ خصلتہٕ پھٔسِس منٛز چھےٚ، تِم چھِ بٲطلس منٛز۔ یِم تہِ خصلتہٕ آبس منٛز چھےٚ، تِم چھِ حقس منٛز۔ توے ونان خداوندِ کریم، مےٚ کوٚر آسمان پٮ۪ٹھ، سورہ رعد آیت نمبر 17، مےٚ کوٚر آسمان پٮ۪ٹھ آب نٲزِل، پتہٕ وولُم یِمو کۄلو ذٔریعہٕ بۄن، پتہٕ ییٚلہِ آب تیز پوٚک تہٕ بُتھِ کھوٚت پوٚس۔ اَمے ذٔریعہٕ چھُسو بہٕ تۄہہِ حق تہٕ بٲطِل سمجھاوان۔ یعنی بٲطلس چھِ 4 دۄہن زندگی، پوٗنٛژمہِ دۄہ آسہِ نہٕ یہِ بٲطِل کِہیٖنۍ۔ مگر حق چھُ ہمیشہِ۔ اچھا، آبس چھِ زندگی تیٚلہِ، آب چھُ پاک تیٚلہِ، ییٚلہِ پکان روزِ۔ گوٚو، سُے مومن چھُ ہدایت یافتہ، یُس برونٛہہ کُن ترقی کرِ، پڑھایہِ منٛز تہِ ترقی، اخلاقن منٛز تہِ ترقی، علمس منٛز تہِ ترقی، کردارس منٛز تہِ ترقی، پکان، پکان، پکان۔ آبٕچ خصلت چھِ انسانس اپناوٕنۍ۔ آبس چھِ بیٛاکھ خصلت۔ اگر ٹھوٚر دِیَس نا بُتھِ کانٛہہ، بس رُکہِ یہِ۔ زٔمیٖندار چھُنا بُتھِ لگاوان سُہ کھَن۔ ییٚلہِ نالیو منٛز آب آسہِ پکان، بُتھِ چھُ کھَن، یہِ رُکہِ یہِ آب۔ مگر یہِ پرٛارِ، یہِ سۄمبرایہِ پنُن پان۔ تِتھ پٲٹھۍ سۄمبرایہِ، پتہٕ اَنہِ کُنُے دَکہٕ اَتھ، پکہِ بیٚیہِ واپس۔ یِہے مثال چھےٚ، دُنیاہَس منٛز چھِ ترٛےٚ قٕسمہِ لُکھ، یا چھِ راشد، برونٛہہ برونٛہہ پکن وٲلۍ، یِم ترقی کران چھِ دۄہ کھۄتہٕ دۄہ دیٖنس منٛز، اسلامس منٛز، علمس منٛز، اخلاقن منٛز، کردار۔ یا چھِ راکد، تِم ٲسۍ پرُس تہِ یِتھی، یۄہس تہِ چھِ، نتہٕ چھِ جامد یا منحط، تِم چھِ پتھٕے پتھٕے وسان، پتھٕے پتھٕے وسان۔ پٔرِو اکھ صلوات۔ بیٛاکھ آیت چھےٚ قرآن مجیدس منٛز۔ بیٛاکھ آیت۔ إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وحملها الإنسان إنه كان ظلوما جهولا۔ خداے تعالیٰ فرماوان، مےٚ کوٚر ہیٚرِ امانتھا اکھ پیش آسمانس پٮ۪ٹھ۔ دوٚپمس، آسمانہ، رٹکھا یہِ امانت؟ آسمانن ووٚن، نہ، مہربٲنی، مےٚ مہٕ دِ یہِ امانت، بہٕ ہٮ۪کہٕ نہٕ یہِ رٔٹِتھ۔ امہِ پتہٕ تُل مےٚ یہِ امانت، دوٚپُم زٔمیٖنس، ژٕ رٹکھٕ یہِ؟ زٔمیٖنن ووٚن، بہٕ تہِ ہٮ۪کہٕ نہٕ یہِ رٔٹِتھ۔ امہِ پتہٕ تُل مےٚ یہِ امانت، دوٚپُم پہاڑن، دوٚپُکھ، تُہۍ چھِو بٔڑۍ، تُہی رٔٹِو۔ پہاڑو تہِ روٚٹ نہٕ کینٛہہ۔ فحملها الإنسان، انسان درٛاو برونٛہہ کُن، دوٚپُن، بٕے رٹہٕ یہِ امانت چون۔ خۄدایَن دوٚپُس، چلو ٹھیٖک چھُ، ییٚلہِ یِہوٚے امانت ژےٚ رٹنُے چھی، ترٛوونس شانن پٮ۪ٹھ۔ پتہٕ ووٚن خۄداے تعالیٰ ہن، إنه كان ظلوما جهولا، انسانا، ژےٚ چھے نہٕ پَے ژےٚ کتھ امانتس چھی نکھ دیُتمُت۔ ژٕ چھُکھ ظٲلِم تہِ، ژٕ چھُکھ جٲہِل تہِ۔ مُفسرین لیکھان، یہِ امانت چھُ کیٛاہ؟ یہِ چھُ ترقی ہُنٛد امانت۔ خۄداے تعالیٰ ووٚن آسمانس، ژٕ بنکھا پانے کِنہٕ بہٕ سوزتھ اورے بنٲوِتھ؟ آسمان ووٚننس، مےٚ چھَنہٕ بننس سُمتھ ہٮ۪کتھ کینٛہہ، مےٚ تھاو اورَے آٹومیٹِکلی بنٲیِتھ۔ خۄدایَن ووٚن زٔمیٖنَس، ژٕ بنکھٕ پانَے کِنہٕ بہٕ سوزَتھ بنٲیِتھ یورَے؟ دوٚپنَس، نہ، بہٕ ہٮ۪کہٕ نہٕ پانہٕ بٔنِتھ کینٛہہ، ژٕ سوز مےٚ اورَے بنٲوِتھ۔ زٔمیٖنَس منٛز یِم تہِ کُلۍ نیران چھِنہ، تِم چھا پانہٕ پَنُن پان بناوان؟ تِمن چھُ خۄدایی پان، آٹومیٹِکلی چھُ پکان تہٕ نیران پَنہٕ ؤتھٕر، پکان پَنہٕ ؤتھٕر، نیران پھل، پپان سُہ پھل، پٮ۪وان پتھر۔ یہِ چھُ پکان۔ یعنی زٔمیٖنَس منٛز یہِ کینٛژھا چھُ، سُہ چھُ برونٛہہ کُن پکان۔ درٛمُن زاو کُنہِ جایہِ، بس پھٔہلیو، لوگُن پھٔہلُن۔ یہِ چھُ پکان زٔمیٖنَس منٛز۔ زٔمیٖن چھےٚ پانہٕ تہِ پکان کَتھ أنٛدۍ أنٛدۍ؟ آفتابَس أنٛدۍ أنٛدۍ۔ یہِ تہِ چھےٚ پکان۔ یہِ چھُ خۄدایَن تھوٚومُت پروگرامٕے سیٹ کٔرِتھ۔ تۄہہِ چھُو پکُن، تۄہہِ چھُو پکُن، بہٕ تھاوو تُہۍ پانے پکنٲوِتھ۔ مگر اِنسانٕے یوت چھُ سُہ، ییٚمِس پانے چھُ پکُن۔ توے چھِ جنت جہنم اِنسان سٕنٛدِ خٲطرٕ۔ پوٚک جنتی، رُکیو تہٕ جہنمی۔ ہدایت کیٛاہ گوٚو وۄنۍ؟ یُس ترقی کرِ، یُس برونٛہہ برونٛہہ پکہِ۔ امام حسین علیہ السلام آو کربلاہس منٛز، أمۍ ہوو دُنیاہس کہِ دُنیاہس منٛز چھِ ترٛےٚ قٕسمہٕ لُکھ۔ یا چھُو کانٛہہ راشد یُس برونٛہہ برونٛہہ پکہِ، مےٚ دی ساتھ، مے سۭتۍ نیرِ، بہٕ یوٚت واتہٕ، سُہ تہِ واتناوَن بہٕ۔ نتہٕ چھُو کانٛہہ راکد یُس أتی روزِ، نہ دی یزیدس ساتھ، نہ دی حسینس ساتھ۔ نتہٕ چھُو کانٛہہ منحط یُس دی کٔمِس؟ یزیدس ساتھ، گژھِ دۄہ کھۄتہٕ دۄہ پتھ، گژھِ دۄہ کھۄتہٕ دۄہ پتھ۔ گوٚو، اَسہِ چھُ خۄدایَن امانت دیُتمُت، تُہۍ پٔکِو، پکنٲیِو پنُن پان پانے، تیٚلہِ چھُو جنت، تیٚلہِ روٗزِو پاک، یِتھ پٲٹھۍ آب چھُ پاک روزان پکنہٕ سۭتۍ۔ توے چھُ کینٛہہ لُکھ ٲسۍ کربلاہس منٛز تِم بٔڑۍ بٔڑۍ نفر، تِمو نہ دیُت امام حسینس ساتھ، نہ دیُتُکھ۔ یہِ چھُ اَسہِ تہِ وِزِ گژھان دُنیاہس منٛز۔ اگر ہمساین دۄن لڑٲے آسہِ کُنہِ محلس منٛز، پتہٕ چھُ بیٛاکھ نفرا ونان، ہے، مےٚ کیٛاہ، ژٔٹِن پانہٕ ؤنۍ پلو، مٲرِن اکھ أکِس، بہٕ نہ دِمہٕ ہُمۍ سٕے ساتھ، نہ دِمہٕ۔ یہِ چھُ راکد، یہِ چھُ رُکیومُت۔ بیٛاکھ چھُ دَپان، نہ، مےٚ چھُنہ لحاظ ہُمِس سۭتۍ، اَدٕ چھُ ظُلُم کران، بہٕ دِمہٕ توتہِ ییٚمِسٕے ساتھ۔ یہِ چھُ منحط، منحط، یہِ چھُ پتھ پتھ پکان۔ بیٛاکھ چھُ دَپان، نہ، اگر مےٚ یہِ دُشمن تہِ چھُ، مگر یہِ چھُ وٕنکیٚس حقس پٮ۪ٹھ، بہٕ دِمہٕ أمۍ سٕے ساتھ۔ یہِ چھُ راشد، یہِ چھُ برونٛہہ برونٛہہ پکان۔ کربلاہس منٛز چھِ کینٛہہ نفر تِم، تِمو نہ دیُت امام حسینس ساتھ، نہ دیُتُکھ یزیدس ساتھ۔ مثال، اکھ نفرا چھُ عبداللہ ابن عمر، أمۍ دیُت نہٕ کٲنٛسے ساتھ۔ أمِس ووٚن امام حسینن برونٛہہ کنہِ، دوٚپنس، اتق اللہ، اتق اللہ یا عبد الرحمن ولا تدعن نصرتی۔ خۄدایس کھوژ، میانہِ مدتہٕ کھۄتہٕ مہٕ ژل دوٗر مےٚ نِش۔ کیازِ کہِ اگر ژےٚ مےٚ نِش میون دامن یَلہٕ ترٛووُتھ، ژٕ پککھ پتھ، ژٕ پککھ پتھ۔ امام چھُ برونٛہہ برونٛہہ پکان، توے چھُ اُمتس تہِ پانس نِوان توٚتُے، اُمتس نِوان پانس توٚتُے۔ یِتھے پٲٹھۍ عبداللہ ابن حر جوفی، بیٚیہِ تہِ باقٕے، باقٕے، باقٕے۔ خۄداوندِ کریٖمن چھِ انسانس ترٛےٚ سرمایہِ دِتمٕتۍ۔ ترٛےٚ سرمایہِ۔ چونکہ یہِ چھُ موضوع تھوڑا سخ پہمتھ سمجھُن، بہٕ کرٕ حتمی کوٗشش یہِ سہل بناونٕچ۔ خۄدایَن چھِ انسانس ترٛےٚ چیٖز دِتمٕتۍ، ترٛےٚ سرمایہِ۔ اکھ گوٚوس جسمٲنی طاقت، یہِ گوٚوس اکھ سرمایہِ۔ بیٛاکھ گوٚوس شہوٲنی طاقت، غرٲیزن ہُنٛد طاقت، یِمن تمنا چھِ، وِش، ڈِزایر، باقٕے شہوات، یہِ چھُس بیٛاکھ طاقت۔ بیٛاکھ چھُس عقلہِ ہُنٛد طاقت۔ چھا ٹھیٖک؟ عقلہِ ہُنٛد طاقت۔ اگر فقط جسمٲنی تہٕ ہُتھ سۭتۍ روٗد، شہوتی طاقتہٕ سۭتۍ روٗد، یہِ پکہِ دۄہ کھۄتہٕ دۄہ پتھ۔ اگر عقلہِ ہٕنٛدِس طاقتس کوٚرُن استعمال، یہِ لمہِ دۄہ کھۄتہٕ دۄہ برونٛہہ، یہِ گژھِ دۄہ کھۄتہٕ دۄہ برونٛہہ نیٖرِتھ۔ توے چھِ ملٲیکن فقط عقلہِ ہُنٛد طاقتٕے یوت، شہوتُک طاقت چھُنہٕ تِمن نِش۔ یا تِم چھِنہٕ ہٮ۪کان پتھ گٔژھِتھ زٕہٕنۍ، تِم چھِ ہمیشہِ کیٛاہ گژھان؟ حیوانن چھُ فقط شہوتکُے یوت طاقت، عقلہِ ہُنٛد طاقت چھُنہٕ تِمن نِش۔ توے چھِ حیوانس آسان فکر فقط کھٮ۪نس سُمتھ، سُہ گوٚو دۄہ کھۄتہٕ دۄہ پتھٕے۔ تٔمِس چھُ آٹومیٹکلی نظامٕے سُے، سانہِ خٲطرٕ مثال۔ انسانس چھِ یِم سٲری طاقت، جسمٲنی تہِ، شہوٲنی تہِ تہٕ عقلٲنی تہِ۔ اگر انسانن عقلٲنی طاقتہٕ برونٛہہ پوٚک، تیٚلہِ کھسہِ ملٲیکن ہٕنٛدِ کھۄتہٕ تھوٚد۔ انسان ہیٚکہِ ملٲیکن ہٕنٛدِ کھۄتہٕ تھوٚد کھٔسِتھ۔ اگر شہوٲنی طاقتس پٮ۪ٹھ پوٚک، تیٚلہِ وسہِ جانورن ہٕنٛدِ کھۄتہٕ بۄن۔ منٛزباگ روزِ نہٕ انسان زٕہٕنۍ تہِ۔ توے چھُ اکھ مثالا اکھ دِوان، یہِ چھُ قرآنِ مجیدس منٛز فرماوان، "وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ"۔ پگاہ برکھ بہٕ جہنم، تھاونہٕ پگاہ بٔرِتھ جِنو تہٕ انسانو سۭتۍ۔ دَپُس، خۄدایا، کیٛازِ بَرَکھ پگاہ جہنم جِنو تہٕ اِنسانو سۭتۍ؟ خۄدا تعالیٰ فرماوان، "لهم قلوب لا يفقهون بها"، یِمن آسن دِل، مگر یِم دِل سۭتۍ آسن نہٕ سونٛچان۔ "ولهم آذان"، کَن ٲسِکھ، "لا يسمعون بها"، مگر سُہ بوزان ٲسۍ نہٕ۔ "ولهم أعين"، أچھ آسکھ، مگر وٕچھان ٲسۍ نہٕ کِہیٖنۍ۔ یعنی یہِ وٕچھُن اوسُکھ تہِ ٲسۍ نہٕ وٕچھان، یہِ بوزُن اوسُکھ تہِ ٲسۍ نہٕ بوزان، یہِ سونٛچُن اوسُکھ تہِ ٲسۍ نہٕ سونٛچان۔ یعنی یِمن ٲس فقط فِکر روزمرہ کِس معاشس پٮ۪ٹھ، زینو کِتھ پٲٹھۍ، کھٮ۪مو کِتھ پٲٹھۍ، پتہٕ ٲسۍ شۄنٛگان۔ صُبحٲے ٲسۍ بیٚیہِ وۄتھان، زینان، کھران پٮ۪ٹھ شۄنٛگان بیٚیہِ۔ یِمن تہٕ جانورن ٲس نہٕ فرقٕے کانٛہہ۔ یہِ گٔے نہٕ ہدایت یافتہ کینٛہہ۔ ہدایت گوٚو یُس اَمہِ ورٲے بیٚیہِ تہِ سونٛچہِ، مےٚ چھُ برونٛہہ پکُن۔ یُس شہوٲنی طاقت، جسمٲنی طاقت اپور سونٛچہِ، عقلٲنی طاقت ہے استعمال، سُے پکہِ برونٛہہ کُن، تٔمی لٔب ہدایت یُس برونٛہہ برونٛہہ پکہِ۔ توے چھُ مولانا روم اکھ مثال دِوان، دپان، "یک جزیرہ سبز ہست اندر جہاں، اندر گاوی است تنہا خوش دہاں۔" اکھ جزیرہ اوس، اتہِ ٲس گاو اکھ گژھان، گاو، سۄ ٲس یِوان کھٮ۪تھ اتہِ گاسہٕ۔ یٔڈ بٔرِتھ ٲس گاو کھٮ۪وان گاسہٕ، پتہٕ ٲس شامس پننِس طبیلس منٛز واتان، پتہٕ ٲس یِہے گاو شامس پننِس گانس منٛز واتان، شۄنٛگان ٲس۔ مگر راتس ٲس أمِس گایہِ آسان یِہے فِکر، اگر پگاہ میانہِ برونٛٹھٕے بیٚیہِ کانٛہہ گاو آیہِ تتھ جزیرس منٛز، تٔمۍ نیوٗ سرسبز گاسہٕ میانہِ کھۄتہٕ زیادٕ کھٮ۪تھ، بہٕ کیٛاہ کرٕ پتہٕ پگاہ؟ بہٕ کوٚت گژھٕ؟ بہٕ کیٛاہ کھٮ۪مہٕ؟ راتس ٲس یہِ ہمان تہٕ ژمان اَمے غمہٕ سۭتۍ۔ صُبحٲے ٲس بیٚیہِ وۄتھان، گژھان ٲس سارے گۄڈَے، کھٮ۪وان ٲس بیٚیہِ یہِ گاسہٕ۔ یٔڈ بٔرِتھ ٲس مۄٹان، راتس ٲسٕس بیٚیہِ یِہے فِکر آسان، وۄنۍ گوٚژھ نہٕ بیٛاکھ تَتھ کھیوٚن، ژمان ٲس اَمے بیٖمہٕ بیٚیہِ تہِ۔ پتہٕ لیکھان مولانا روم، دپان، "نفس آن گاو است و آن دشت این جہاں کہ ہمی لاغر شود از خوف نان۔" انسان سُنٛد نفس چھُ سۄے گاو۔ دۄہس زینہِ کھرٕ سٕنٛدۍ پٲٹھۍ، شامس ییٚلہِ شۄنٛگہِ، پتہٕ دپہِ، بیٛاکھ گوٚژھ نہٕ میانہِ برونٛہہ گژھُن اتھ زیننس منٛز۔ یِہوٚے بیٖم سا ہُمۍ بنوو مکان، مےٚ بنوو نہٕ کینٛہہ۔ ہُہ گوٚو برونٛہہ، بہٕ گوس نہٕ۔ یتھ منٛز ژےٚ برونٛہہ گژھُن اوسُے، تتھ منٛز گوکھ نہٕ برونٛہہ۔ ژٕ چھُکھ یتھ دُنیاہس منٛز برونٛہہ گژھان۔ دپان، أمِس انسانس ہٮ۪کو نہٕ أسۍ ہدایت یافتہ ؤنِتھ کِہیٖنۍ۔ یہِ چھُنہٕ برونٛہہ کُن برونٛہہ کُن پکان کِہیٖنۍ، یہِ چھُنہٕ ہدایت لبان کِہیٖنۍ۔ امام حسین علیہ السلام چھُ یی فرماوان، دپان چھُکھ، "فَإِن تُجِیبُوا دَعْوَتِی"، اگر میون دعوت قبول کٔرِو، "أَهْدِکُمْ سَبِیلَ الرَّشَادِ"، بہٕ پکناوو برونٛہہ، بہٕ رُکاوناوو نہٕ أکِس جایہِ کِہیٖنۍ، تُہۍ گٔژھِو نہٕ پتھ کِہیٖنۍ، بہٕ دِمو ہدایت، آبٕکۍ پٲٹھۍ پٔکِو تُہۍ برونٛہہ برونٛہہ، آبٕکۍ پٲٹھۍ پٔکِو تُہۍ برونٛہہ برونٛہہ۔ اکھ مثالہ چھِ تٲریٖخ دِوان، أکِس نفرس اوس ناو بلعم باعورا، بلعم باعور۔ یہِ اوس زبردست پرہیزگار نفر، حضرت موسیٰ سٕنٛدِ قبیلُک رشتہٕ دارا اکھ، دپان پِتُر پِتُر کیٛاہ تام واتہِ ہس۔ 80 وُہُر بُزرگ، ییٚمۍ عمرِ ٲس عبادت کٔرمٕژ، عمرِ ٲسٕن نماز پرمٕژ، عمرِ ٲسٕن ذِکر کٔرمٕژ، عمرِ۔ پتہٕ اوس خۄدایَن أمِس تیوٗت طاقت دیُتمُت، اگر کانٛہہ بٮ۪مار گژھِ ہے، یہِ اوس تٔمِس پھۄکھ دِوان، گژھان اوس یِتھ پٲٹھۍ ٹھیٖک۔ اگر اتھ شہرس منٛز کانٛہہ تہِ بٮ۪مار گژھِ ہے، تِم ٲسۍ پننٮ۪ن بٮ۪مارن انان، واتناوان أمسٕے برونٛہہ کنہِ۔ کٔمِس؟ بلعمِ باعورس برونٛہہ کنہِ، دپان، "ییٚمِس دِ پھۄکھ۔" بلعمِ باعور اوس پھۄکھ دِوان، تِم ٲسۍ ٹھیٖک گژھان۔ گوٚو، یہِ اوس برونٛہہ برونٛہہ پکان دۄہ کھۄتہٕ دۄہ، ترقی لبان۔ پتہٕ گٔے یتھ زمانس منٛز، یتھ مُلکس منٛز یہِ روزان اوس، تمہِ مُلکہٕ کِس بادشاہس گٔے لڑٲے بیٚکِس پیغمبرس سۭتۍ۔ اورٕ چھُ پیغمبر، یورٕ چھُ بادشاہ۔ خۄداوندِ کریٖمن اوس بلعمِ باعوراہس ترٛےٚ چیٖز دِتمٕتۍ، ترٛےٚ دُعا۔ ییٚمہِ وِزِ تہِ بلعمِ باعورا یژھِ ہے، یِم ترٛےٚ دُعا ہیٚکہِ ہے خرچٲوِتھ۔ یِمن اوس اورٕ، یِم ٲسۍ بلینک چیک خۄداے سٕنٛدِ طرفہٕ، ییٚلہِ تہِ ژٕ منٛگکھ، بہٕ کرے قبوٗل۔ یِم ٲسۍ تِم ترٛےٚ دُعا، توے اوس نہٕ بلعمِ باعورا یِم دُعا خرچاوان۔ یہِ اوس دَپان، ییٚلہِ مےٚ تیُتھ مُشکِلہ پیٚیہِ، تیٚلہِ خرچاوٕ بہٕ یِم دُعا، نتہٕ خرچاوٕ نہٕ بہٕ کینٛہہ۔ وۄنۍ بادشاہس باسیو، بہٕ نہ پوشہٕ نہٕ ہُمِس پیغمبرس مُقابلہٕ کینٛہہ۔ أمۍ سوٗز پنُن وزیٖر بلعمِ باعوراہس گرٕ۔ دوٚپنس، بلعمِ باعوراہس وَن، ژےٚ چھی خۄداوندِ کریٖمن تِم ترٛےٚ دُعا بخشمٕتۍ، تِمو منٛز خرچاو آز اکھ دُعا، ییٚمِس ظٲلِم بادشاہ گژھِ زینُن تہٕ پیغمبر گژھِ ہارُن۔ ییٚلہِ یہِ وزیٖر ووت بلعمِ باعورس نِش، دوٚپنس، بادشاہ چھی ونان، یِم ترٛےٚ دُعا ژےٚ خۄداین اورے چھی بخشمٕتۍ، تِمو منٛز خرچاو آز اکھ دُعا بادشاہ سٕنٛدِ خٲطرٕ، یہِ بادشاہ گژھِ زینُن، ہُم گژھن ہارٕنۍ۔ بلعمِ باعوراہن دوٚپُس، ہیتا، بہٕ 80 وُہُر ووتُس، مےٚ چھا وۄنۍ پنُن پان جہنمس ژھُنُن؟ نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ۔ پنٕنۍ پوٗرٕ زندگی گُزٲرٕم حقس پٮ۪ٹھ۔ نیران نیران کتہِ روزٕ بٲطلس سۭتۍ؟ یہِ مےٚ راتھ ووٚن۔ نیران نیران کتہِ روزٕ بٲطلس سۭتۍ؟ بہٕ مانو نہٕ کینٛہہ۔ بادشاہن دوٚپ، نہ، یہِ مانہِ نہٕ یِتھ پٲٹھۍ کینٛہہ۔ أمِس بادشاہن سوزٕ پننہِ گرچہِ کنیٖزٕ۔ بہٕ لامہِ باعوٗرا سُنٛد گرٕ۔ أمِس وٕچھِو، أمۍ سٕنٛدِ خاندارنہِ کَمہِ چیٖزُک چھُ شوق۔ تِم کنیٖز گٔے، تِمو وٕچھ بلعمِ باعوٗرا سٕنٛزِ خاندارنہِ چھُ شوق، رۄپَے گژھِ آسٕنۍ، مال گژھِ آسُن۔ بادشاہس توٚر فِکرِ، بہٕ کپٲرۍ ہٮ۪کن یہِ پھسٲوِتھ؟ بادشاہن دِژ رۄپیَن ہٕنٛز لالٕچ، مالٕچ لالٕچ أمۍ سٕنٛزِ خاندارنہِ۔ سۄ پھسے، سۄ ؤژھ، ووٚنُن بلعمِ باعوٗراہس، دوٚپنس، ونان ہے چھی بادشاہ، وۄنۍ کیٛاہ گژھی ژےٚ؟ ماے مکھر، وۄنۍ کیٛاہ گژھی ژےٚ؟ تِمو ترٛیٚیو داوو منٛز خرچاو اکھ داو۔ دوٚپنس، ہے نا، مےٚ نہ چھُنہٕ جہنمس گژھُن، نہ وۄنۍ خرچاو۔ بالآخر تُل أمۍ اتھٕ تھوٚد۔ دوٚپنس، خۄدایا، یہِ بادشاہ، بہٕ چھُس تِمو ترٛیٚیو دعاوو منٛز چھُسے بہٕ اکھ دعا خرچاوان، بادشاہ گژھِ زینُن، پیغمبر گژھِ، یہِ دعا گوٚو أتی مستجاب۔ پتہٕ یۄس تہِ لعنتھا ٲس، سۄ ٲس بلعمِ باعوٗراہس۔ قرآنن تہِ ووٚن نا پتہٕ، کمثل الحمار یحمل اسفارا۔ یہِ چھُ سُہ کھرا اکھ، ییٚمِس پٮ۪ٹھ کِتاب ایاز چھِ، مگر یِمو پٮ۪ٹھ چھُنہٕ فٲیدٕ تُلمُت کِہیٖنۍ۔ یہِ چھُ سُہ کھرا اکھ۔ توے خداوندِ کریم فرماوان، "ولو شئنا لرفعناه بها"۔ مےٚ اوس یوٚژھمُت بلعمِ باعوٗرا تُلن بہٕ تھوٚد، یہِ کرناون بہٕ ترقی، مگر اخلد الی الارض واتبع هواه، أمۍ کٔر نہٕ ترقی کینٛہہ، أمۍ تھوٚو سٲرٕے فِکر پننہِ یٔڈ کُن، پننِس نفسس کُن، یہِ وول مےٚ پتہٕ دۄہ کھۄتہٕ دۄہ زٔمیٖنس۔ گوٚو بلعمِ باعوٗرن کٔر پنٕنۍ پوٗرٕ زندگی حقس سۭتۍ، مگر ٲخرس دیُن سپورٹ بٲطلس، ییٚمہِ دُنیا منٛز درٛاو بے ایمان، دُنیا منٛز درٛاو بے ایمان۔ توے چھُ قرآن مجید فرماوان، "ان من ازواجکم و اولادکم عدوا لکم فاحذروا"۔ کینٛژن نفرن ہٕنٛز خاندارنہِ چھےٚ تُہنٛزٕ ایٖمانٕچ دُشمن، تِمن نِش ژٔلِو دوٗر۔ کینٛہہ خاندار، ان من، کچھ عورتیں، سارے نہٕ۔ بلعمِ باعوٗرا کٔمۍ بنوو بے ایمان؟ پننہِ۔ زہیر ابن قین، تٔمِس کٔمۍ دِژ حرکت، بنووُن اہلِ راشد؟ رُشد کٔمۍ دیُتنس؟ پننہِ خاندارنہِ۔ گوٚو بلعمِ باعوٗرا تہِ چھِ مثال، زہیر ابن قین تہِ چھِ مثال۔ زہیر ابن قین چھُ سُہ اکھا یُس راکد اوس، أکسٕے جایہِ اوس، نہ اوس رلان یزیدس سۭتۍ، نہ رلیو امام حسینس سۭتۍ، نہ اوس رُشد یژھان، نہ اوس انحطاط یژھان، یہِ اوس منٛزباگ رُکِتھ۔ مگر خاندارنہِ ووٚننس، "اے زہیر ابن قین، ژٕ کُس بُتھ ہاوکھ پگاہ رسول رحمتس، نبی مکرم اسلامس، حضرت محمد مصطفیٰ؟" اکھ صلوات ہدیہ۔ کُس بُتھ ہاوکھ تٔمِس؟ ژےٚ چھِ امام حسین ژھانڈان، سُہ چھُ دپان، "بہٕ دِمے رُشد، بہٕ پکناوکھ برونٛہہ"، ژٕ چھُکھ أکسٕے جایہِ رُکِتھ۔ نہ چھُکھ ہُمِس سۭتۍ رلان، نہ چھُکھ ییٚمِس دِوان ساتھ۔ یہِ تہِ چھُ گۄناہ، ساتھ نہ دیُن حقس چھُ گۄناہ۔ بیٛاکھ گوٚو، ادٕ حقس دیُت نہٕ ساتھ، بٲطلس سۭتۍ تہِ ما رلیوس، یہِ تہِ چھُ گۄناہ۔ ییٚلہِ أسۍ لعنت کران چھِ نا، لعن اللہ امۃً، یِمو قتل کوٚر سید الشہداء، تِمن پٮ۪ٹھ لعنت، ہے، تِم ٲسۍ منحط، تِم وٲتۍ بۄن بۄنٕے۔ لعن اللہ امۃً ظلمتک، یِمو ظُلم کوٚر سید الشہداہس پٮ۪ٹھ، تِمن پٮ۪ٹھ تہِ لعنت، تِم وٲتۍ بۄن بۄنٕے۔ مگر بیٛاکھ لعنتھا چھِ تِمن راکدن پٮ۪ٹھ، لعن اللہ امۃً سمعت بذلک ورضیت بہ، تِمو بوٗز پتہٕ گٔے رٲضی، کٔرٕکھ ژھۄپہٕ، دوٚپُکھ، نہ دِمو ہُمِس ساتھ، نہ دِمو ییٚمِس ساتھ۔ گوٚو دیٖن چھُنہٕ اَسہِ، کربلُک بیٛاکھ سبقا اکھ چھُ، ییٚلہِ ژٕ وٕچھکھ حقس تہٕ بٲطلس لڑٲے، ژٕ ہٮ۪ککھ نہٕ لا تعلق روٗزِتھ کِہیٖنۍ۔ دَپکھ، ہے، مےٚ کیٛاہ اَتھ سۭتۍ یِمن دۄن پانہٕ ؤنۍ؟ ژٕ وٕچھ حق تہٕ دِ ساتھ۔ یِہوٚے چھُ رُشد، یِہوٚے گوٚو برونٛہہ کُن پکُن۔ بیٛاکھ گوٚو، اگر ژٕ وٕچھکھ حق تہٕ بٲطل لڑان، دَپکھ، نہ روزٕ بہٕ ہُمسٕے سۭتۍ، نہ روزٕ بہٕ ییٚمسٕے سۭتۍ۔ نان الائنس ہٮ۪ککھ نہٕ ژٕ دیٖنس اسلامس منٛز روٗزِتھ۔ کربلُک سبق چھُ یہِ، ییٚلہِ تہِ حق وٕچھکھ، تیٚلہِ دِ ساتھ۔ توے چھُ خداوندِ کریم تہِ قرآنس منٛز فرماوان، تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ ییٚتٮ۪ن تہِ نیکی وٕچھکھ، دِ ساتھ، مگر بدی تہٕ گۄناہس مہ دِ ساتھ۔ اگر نیکی چون دشمن تہِ کرِ، أمِس دِ دشمنسٕے ساتھ، ژٕ چھُکھ نیک عمل کران۔ کربلُک پیغام تہِ چھُ یِہوٚے۔ کربلُک سبق چھُ یِہوٚے۔ ییٚتٮ۪ن نیکی، تتٮ۪ن بڑاو کوآپریشنُک اتھٕ۔ ییٚتٮ۪ن بدی، تتٮ۪ن مہ دِ ساتھ۔ اگر پننُے قبیلہٕ وول تہِ آسہِ، توتہِ مہ دِ ساتھ کِہیٖنۍ۔ ادٕ چھُ مےٚ پننہِ قبیلُک، ادٕ چھُ مےٚ پننہِ فیملی ہُنٛد، اَدٕ چھُ مےٚ پننہِ پارٹی ہُنٛد، اَدٕ چھُ میانہِ مسلکُک، مگر یہِ چھُ دُشمنس ساتھ دِوان، بہٕ ہٮ۪کہٕ نہٕ أمِس ساتھ دِتھ کِہیٖنۍ۔ اَدٕ ہُہ چھُ میون دُشمن، مگر أمۍ دیُت نا وٕنکیٚس حقس ساتھ، مےٚ پزِ أمۍ سٕے ساتھ۔ کربلُک سبق چھُ یِہوٚے۔ کربلُک سبق چھُ یِہوٚے۔ بلعم باعورا کُس نفر اوس؟ بلعم باعورا اوس عٲلِم۔ یِتھ پٲٹھۍ شمر اوس عٲلِم۔ شمر اوس عٲلِم۔ شمر اوس حدیث زبٲنی یاد۔ بلعم باعورا اوس ماننہٕ یِوان نیک نفر۔ شمر تہِ اوس ماننہٕ یِوان۔ ییٚلہِ شمر کُنہِ مجلسہِ منٛز اَژِ ہے، لُکھ ٲسۍ تھوٚد وۄتھان، دپان ٲسۍ، "یا شیخ، ہیوٚر کُن بیٚہہ، ہیوٚر کُن بیٚہہ۔" مگر شمر ووٚتھ، ووٚتھ، ووٚتھ بۄن، گۄڈٕ روٗد رُکِتھ۔ گۄڈٕ اوس اہلِ رُشدن سۭتۍ جنگِ صفینس منٛز، پتہٕ ووٚتھ، ووٚتھ، پتہٕ گوٚو مُنحط، گوٚو پٹیو پتھٕے۔ کربلا چھُ یِہوٚے مثال اَسہِ دِوان، دُنیاہَس منٛز چھِ ترٛےٚ قٕسمہِ لُکھ۔ اکھ قٕسم اہلِ رُشد، یِم برونٛہہ پکن، بیٛاکھ قٕسم راکد، یِم أکسٕے جایہِ روزان، بیٛاکھ قٕسم مُنحط، یِم پتھٕے لمن دۄہ کھۄتہٕ دۄہ، دِنہٕ بٲطلس ساتھ، دِم بٲطلس ساتھ، یِہنٛدِ خٲطرٕ چھُ جہنم لیکھِتھ۔ دپان، زیادٕ خطا کار چھُ سُہ عالم، ییٚمِس پَے آسہِ علم، ییٚمِس پَے چھےٚ حقیٖقت، مگر زبان مٕژرایہِ نہٕ، یہِ چھُ زیادٕ خطرناک نفر۔ یہِ چھُ اُمتس سٮ۪ٹھاہ ٹھیس واتناوان۔ یِتھ پٲٹھۍ بلعم باعورا اوس، یِتھ پٲٹھۍ شمر اوس، پوٚرمُت لیوٗکھمُت نفر، بیٚیہِ سرشناس نفر، زانان ٲسِس سٲری۔ خداوندِ کریٖمن کوٚر اَکہِ دۄہ حُکُم جبرائیلس، "جبرائیل، نیر فلٲنۍ شہرس گژھ، یِمو کوٚر گۄناہ واریاہ أمۍ شہرن، یِمن ژھٕن تلُک پٮ۪ٹھ کٔرِتھ۔" جبرائیل امیٖن درٛاو، تُلُن یہِ شہر پرن پٮ۪ٹھ۔ اوسُس کیٛاہ کرُن اتھ؟ دُبہٕ، دُبہٕ۔ یِتھ پٲٹھۍ قومِ لوٗطس گوٚو دُبہٕ۔ قومِ لوٗطُک یُس یہِ جاے چھِ نا، ییٚتہِ سۄ دُبہٕ گٔمٕژ چھےٚ، قومِ لوٗطٕچ یُس جاے، ییٚتٮ۪ن تِم روزان ٲسۍ نا، ییٚتٮ۪ن سُہ دُبہٕ گٔے، تَتھ چھِ وَنان وٕنکیٚس تہِ بحیرۂ مردار، بحیرۂ مردار، the valley of death۔ سۄ چھِ أتی اِسرٲیلَس تہٕ یہِ ہسا یہِ جارڈنَس منٛز باغس اکھ۔ تٔتی اوس اوترٕ 4 جوٗن تہٕ 5 جوٗن اِسرٲیلَن کوٚرمُت اکھ بوٚڑ بارٕ پروگراما اکھ تٔتھۍ بحیرۂ مردارس منٛز۔ بہرحال، ییٚلہِ وۄنۍ جبرائیل امیٖن گوٚو، اَتھ قومَس اوس تلُک پٮ۪ٹھ کَرُن، ییٚلہِ اَتہِ نَسَن ووت، اَتہِ وُچھُن اَکھ چوٗلا اَکھ، اَکھ مکانہ اَکھ، اَتہِ دَزان ژونٛگ، یہِ کَران عبادتِ خۄدا۔ جبرائیل ووت خۄدایَس منٛز، "خۄدایا، ییٚتہِ یہِ اَکھ نفرا چھُ، یہِ پاک نفر چھُ، یہِ نیک چھُ، یہِ عٲلِم چھُ، أمۍ نَے چھُنہٕ زانٛہہ ژےٚ خلاف کانٛہہ کٲم کٔرمٕژ، ہمیشہِ ثوابٕے کران، اَدٕ ہُمَن چھُ گۄناہ، ہُمَن چھُ خطا، ییٚمۍ کیٛاہ کوٚر؟" خۄدایَن ووٚنُس، "نہ، أمۍ کوٚر نہٕ کِہیٖنۍ، گۄڈٕ کر أمۍ سٕے تلُک پٮ۪ٹھ، پَتہٕ کر ہُمَن۔" جبرائیل ووٚنُس، "خۄدایا، کیٛازِ؟" خۄدایا ووٚنُس، "نہ، گۄڈٕ یِہوٚے چھُ ذِمہٕ دار۔ یِم سٲری أمۍ سٕنٛدۍ یِم ہمساے، یہِ سٲری اُمت، یِم سٲری لُکھ اگر گُمراہ گٔے، أمۍ سٕنٛدِ ژھۄپہِ سۭتۍ گٔے۔ أمۍ سٕنٛدِ ژھۄپہِ سۭتۍ گٔے۔ لہذا گۄڈٕ کر أمِس پٮ۪ٹھ تلُک پٮ۪ٹھ، پتہٕ کر ہُتھ اُمتس تلُک پٮ۪ٹھ۔" گوٚو، ژھۄپہٕ کرٕنۍ چھو گۄناہ۔ ژھۄپہٕ کرٕنۍ چھا گۄناہ؟ ییٚلہِ أکِس پننہِ لوکلٹی ژٕ وٕچھکھ ظُلُم چھُ گژھان، ہمساے چھُ ہمسایس سۭتۍ ظُلُم کران، ژٕ کرکھ ژھۄپہٕ، نہ ژٕ ژَٹکھ لحاظ، نہ کرکھ یہِ، یہِ چھُ گۄناہ اکھ۔ گوٚو ژٕ چھُکھ راکد رُکِتھ أکسٕے جایہِ، نہ کرکھ رُشد، نہ روزکھ مُنحط۔ کربلا چھُ پیغام یِہوٚے ہاوان، اکھ بٲطلس خلاف، اکھ بٲطلس خلاف ساتھ دیُن، سُہ تہِ چھُ گۄناہ۔ پتہٕ حقس نہٕ ساتھ دیُن، بٲطلس تہِ نہٕ ساتھ دیُن، سُہ تہِ چھُ گۄناہ۔ برونٛہہ پکان پکان پٔرِو اکھ صلوات۔ حضرت موسیٰ، حضرت موسیٰ علیہ الصلوۃ والسلامس نِش اوس اکھ شاگرد یِوان۔ یہِ اوس پران تھٔز تعلیٖم حضرت موسیٰ ہس نِش، تھٔز تعلیٖم۔ حضرت موسیٰ ہس اوس سٮ۪ٹھاہ ٹوٹھ یہِ شاگرد۔ کیٛازِ چھُس ٹوٹھ؟ یہِ چھُ زبردست پران، یہِ چھُ سٮ۪ٹھاہ پران۔ حضرت موسیٰ اوس أمِس بیٚہناوان پننہِ جایہِ، اورٕ یی ہے، ترٛیش ما چٮ۪کھ، چاے ما چٮ۪کھ، ژوٚٹ ما کھٮ۪کھ۔ اَکہِ دۄہ آو حضرت جبرائیل امیٖن حضرت موسیٰ ہس نِش۔ دوٚپُس، "موسیٰ، بہٕ تُلہٕ یہِ دُنیاہُک یہِ پردٕ تھوٚد، یہِ بہٕ کڑے أنٛدرِم أچھ کرے یَلہٕ۔ یہِ ژٕ وٕچھکھ تہِ، یہِ نہٕ باقٕے چھِ وٕچھان۔ اگر اَسہِ تہِ وٕنکیٚنَس أنٛدرِم أچھ یَلہٕ گژھِ، اَسہِ یی نہٕ ییٚتی لُکھ اَتھِ، اَسہِ یی واریاہ کینٛہہ بیٚیہِ تہِ اَتھِ۔ اَسہِ یِن تِم تہِ ملٲیِک اَتھِ، یِم وٕنکیٚس وَسان چھِ ذِکرِ حسین بوزنہِ، تِم تہِ یِن اَتھِ۔ جبرائیلن ووٚنُس، بہٕ تُلہ دُنیاہُک پردٕ؟ دوٚپُس، تُل۔ جبرائیل امیٖنن تُل حضرت موسیٰ سٕنٛدیو أچھو پٮ۪ٹھٕ دُنیاہُک پردٕ تھوٚد۔ حضرت موسیٰ آو پتہٕ تہِ اَتھِ، یہِ نہٕ بیٛاکھ اوس وٕچھان۔ حضرت موسیٰ علیہ السلام وٕچھ یپٲرۍ ملٲیِک، یپٲرۍ کیٛاہ تام، یپٲرۍ کیٛاہ تام، یپٲرۍ کیٛاہ تام، یپٲرۍ کیٛاہ تام۔ أتھۍ منٛز وٕچھُن پوٚنٛز اکھ، وانٛدُر اکھ۔ پوٚنٛز دِوان وۄٹھ تُلان تُلان، بس گٮ۪وان حضرت موسیٰ ہس یوکُن۔ حضرت موسیٰ ووٚن جبرائیلس، جبرائیل، یہِ پوٚنٛز کیٛاہ کرنہِ آو یور؟ مےٚ چھُنہٕ زانٛہہ کٲنٛسہِ پوٚنٛزِس ووٚنمُت، ژٕ بیٚہہ مےٚ نِش، آز کیٛازِ آو؟ جبرائیلن ووٚنُس، یہِ چھُنہٕ پوٚنٛز کینٛہہ، یہِ چھُ سُے شاگرد یُس ژےٚ نِش تعلیٖم پرنہِ یِوان۔ حضرت موسیٰ ووٚنُس، جبرائیل، ترٛاو واپس پردٕ أچھن، دُنیاہُک پردٕ پٮ۪ٹھ وۄنۍ، وۄنۍ وٕچھن بہٕ ہورُک عالم۔ تٔمۍ ترٛووُس دُنیاہُک پردٕ، اَتہِ وٕچھُن یِہوٚے طٲلبہِ علم یوکُن بِہِتھ۔ حضرت موسیٰ علیہ السلامن کوٚر جبرائیلس عرض، جبرائیل، أمِس کیٛازِ پٔنٛزۍ شکلہٕ اصلی؟ دوٚپُس، اصلی حض چھِ پٔنٛزۍ شکلہٕ أمِس۔ یہِ حض چھُ انسان، مگر چوٗنٛکہِ یہِ چھُ علم پرنہِ یِوان ژےٚ نِش، یہِ علم چھُنہٕ أمِس ہدایتہٕ خٲطرٕ ضوٚرتھ، یہِ علم چھُ یہِ حٲصِل کران گُمرٲہی خٲطرٕ۔ بہٕ گوٚژھُس پگاہ ماننہٕ یُن، میٲنۍ کتھ گٔژھ پگاہ زبردست ماننہٕ یِنۍ، مےٚ گٔژھۍ لُکھ وَنٕنۍ، أمۍ کوٗتاہ چھُ پوٚرمُت، أمِس چھِ أنٛدرۍ کِنۍ نیت یِہوٚے، تَوَے چھِ أمِس پٔنٛزۍ شکل أنٛدرۍ کِنۍ۔ تَوَے چھِ أمِس پٔنٛزۍ شکل أنٛدرۍ کِنۍ۔ بلعام باعورا تہِ اوس یُتھُے۔ تٔمۍ کوٚر دیٖن استعمال پننہِ خٲطرٕ۔ اگر تعلیٖم آسہِ، تربیت آسہِ نہٕ کِہیٖنۍ، سُہ تعلیٖم لگہِ نہٕ کُنے ضروٗرت۔ اگر علم آسہِ، مگر اسلٲمی تربیت آسہِ نہٕ کِہیٖنۍ، سُہ علم لگہِ نہٕ کُنے ضروٗرت۔ سُہ بے تربیت تہٕ بے دیٖن ڈاکٹر، بے دیٖن انجینئر، بے دیٖن بزنس مین، بے دیٖن IAS officer چھُنہٕ کانٛہہ فٲیدٕ دِوان دیٖنس، بلکہِ الٹہٕ چھُ تِہنٛدِس کیٛاہ واتان؟ نۄقصان۔ دیٖن چھُ منٛگان دیٖندار ڈاکٹر، دیٖندار انجینئر، دیٖندار آفیسر چھُ دیٖن منٛگان۔ لہذا تعلیٖم تہِ، دیٖن تہِ، تعلیٖم تہِ، تربیت تہِ۔ چھا صحیح کتھ؟ توے ووٚن مےٚ راتھ تہِ، ییٚلہِ تہِ انسان مجلس منٛز اژِ، لۄکٕٹۍ بچہِ گژھن حتمن سۭتۍ انٕنۍ۔ تِم گژھن دٲیرن منٛز بیٚہناوٕنۍ۔ تِمن گژھن ونُن، عادت تھاوُن، بٲگرٲیِو ترٛیش۔ کیازکہِ یہِ چھُ قرآن مجیدُک حُکم، خذوا زینتکم عند کل مسجد۔ ییٚلہِ مسجد منٛز أژِو، زیٖنت تُلِو سۭتۍ۔ زیٖنت تُلِو سۭتۍ۔ اتھ چھِ زٕ معنی، یا گوٚو پنُن پان کٔرِو زیٖنت، بنٲیِو پننِس پانس، یہِ زیٖنت سجٲیِو پنُن پان، پتہٕ گٔژھِو کوٚت؟ مسجد منٛز۔ بیٛاکھ زیٖنت کۄس چھےٚ؟ المال والبنون زینت الحیات الدنیا۔ یِم اولاد انسانس، تِم تہِ کیٛاہ چھِ انسان سٕنٛز؟ یعنی ییٚلہِ تہِ مسجد أژِو، ییٚلہِ تہِ دیٖنی پروگرامن گٔژھِو، پنٕنۍ اولاد تُلِوُکھ سۭتۍ۔ یِہوٚے چھےٚ نٔو نسل، ییٚمہِ سۭتۍ چھُ برونٛہہ کُن پکناوُن یہِ دٲیرٕ۔ ژٕ گژھکھ بُڈٕ، پتہٕ مرکھ پگاہ، چون اولاد آسہِ نہٕ پتہٕ دٲیرس منٛز زٕہٕے اژان۔ یہِ کوٗتاہ بوٚڑ نۄقصان چھُ، یہِ کوٗتاہ بوٚڑ اہم مسلہٕ چھُ اکھ، یتھ کُن نہٕ کٲنٛسہِ توجہ چھُ۔ توے چھُ خداوندِ کریم فرماوان، کینٛہہ نفر چھِ تِم یِم برونٛہہ پکن، کینٛہہ چھِ تِم یِم رُکِتھ روزن، کینٛہہ چھِ تِم یِم پتھٕے گژھن۔ یِم وۄنۍ رُکِتھ روزن، اکھ نفرا اکھ اوس، تٔمِس اوس ناو حاتم طائی۔ ؤنِو سا، حاتم طائی کمہِ خٲطرٕ اوس مشہوٗر؟ سخاوت خٲطرٕ، سخاوت خٲطرٕ۔ مگر یہِ اوسا مُسلمان؟ نہ، یہِ اوس کٲفِر، شاید مُشرِک۔ أمِس اوس نیٚچوٗ عدی، پتہٕ پھیوٗر یہِ مُسلمان بُتھِ۔ عدی، یا اوسُس پنُن نیٚچوٗ، نتہٕ اوسُس نیٚچی سُنٛد نیٚچوٗ۔ أمۍ پرُژھ رسوٗلِ کریٖمس صلی اللہ علیہ وآلہ وسلمس، یا رسول اللہ، میٲنِس بٔڈِ ببس کیٛاہ آسہِ پگاہ قیامت کہِ دۄہ حشر؟ رسوٗلِ کریٖمن فرمونس، قال لعدي بن حاتم الطائي دفع عن أبيك العذاب الشديد لسخاء نفسه۔ چٲنِس بٔڈِ ببس یا چٲنِس مٲلِس حاتم طائیس یی نہٕ عذاب کرنہٕ، تٔمِس یی عذاب تھوٚد تُلنہٕ۔ کیٛازِ؟ سُہ اوس زیادٕ سخاوت کران۔ دوٚپُس، یا رسول، جنتس منٛز گژھِ تیٚلہِ؟ رسوٗلِ کریٖمن کٔر ژھۄپہٕ۔ یعنی یہِ چھُ منٛزباگ رُکِتھ، نہ اوس برونٛہہ پکان، نہ اوس پتھ۔ توے چھُ پگاہ قیامت کہِ دۄہ آسہِ اکھ جایا اکھ، یتھ آسن ونان مقامِ اعراف۔ کینٛژھن لُکن تھاوان قیامت دۄہ رُکٲیِتھ أتی۔ تِم کرن خۄدایس زارٕ پار، خۄدایا، یا پکناو برونٛہہ ژھٕن جنتس، نتہٕ پکناو پتھٕے ژھٕن جہنمس۔ منٛزباگ کیازِ؟ خۄداے ونٮ۪س، تُہۍ چھِو زندگی منٛز تہِ منٛزباگے روزان۔ تُہۍ چھِو زندگی منٛز تہِ منٛزباگے روزان۔ دپان ٲسِو، ہا، وۄنۍ کیٛاہ، نہ روزٕ بہٕ ہُتھ سۭتۍ، نہ روزٕ بہٕ۔ دیٖن چھُنہٕ یہِ مانان۔ دیٖن چھُ ونان، زٕے آپشن چھِ، یا دِ حقس ساتھ، یا روز حسینی۔ ییٚلہِ نہٕ حسینی روزکھ، مٔنٛزِم چھنہٕ کانٛہہ وتھٕے، تیٚلہِ چھُ روزُن یزیدی۔ وۄنۍ ہٮ۪مو أسۍ پننہِ بیٚنہِ مُشِک، کربلُک یہِ سبق وٕچھِتھ، أسۍ چھا راشد، أسۍ چھا راکد، کِنہٕ أسۍ چھِ جامد؟ کربلا چھُ پیغام دِوان۔ توے ووٚنُکھ اَسہِ، عزادٲری تھٲیِو زِندَے۔ یہِ بوٗزِو تہٕ بوٗزِو کربلس منٛز کیٛاہ گوٚو، کیٛاہ گوٚو، کیٛاہ گوٚو، تاکہِ أسۍ لبو پننِس خٲطرٕ سبق، أسۍ وٕچھو أسۍ چھِ کیٛاہ۔ أسۍ چھا برونٛہہ پکن والٮ۪ن منٛز؟ أسۍ چھا أکسٕے جایہِ رُکیمٕتۍ، تمہِ آبٕکۍ پٲٹھۍ یتھ پھکھ ووٚتھمُت چھُ، کِنہٕ أسۍ چھِ واپسٕے پکان، تمہِ ٹرکہِ ہٕنٛز مثال، یۄس ٹرک چڑایہِ کھسہِ، یا پکہِ برونٛہہ کُن، واتہِ منزلس، نتہٕ گژھِ رُکتھٕے اڑٕ وتہِ۔ مگر ییٚلہِ یہِ ٹرک واپس وسہِ، یہِ چھُ خطرناک چیٖز، یہِ چھُ واریاہ خطرناک چیٖز۔ یا پکھ، نتہٕ منٛزباگ روٗزِتھ، یا بۄنٕے وسکھ، سُہ چھُ ساروی کھۄتہٕ زیادٕ مسلہٕ اکھ۔ سُہ چھُ ساروی کھۄتہٕ زیادٕ مسلہٕ اکھ۔ توے چھُ خۄداوندِ کریم فرماوان قرآنِ مجیدس منٛز، "ان اللہ اشتری من المؤمنین انفسهم واموالهم بان لهم الجنۃ"۔ یِم تہِ مومن میانہِ وتہِ رُشد کرن، یعنی برونٛہہ پکن، پنُن نفس کٕنن خۄدایس، تِہنٛدِ خٲطرٕ چھِ مےٚ تھٔدۍ تھٔدۍ ریوارڈ تھٲومٕتۍ، جنت تھوومُت، تھوٚد تھوٚد چیٖز چھُ مےٚ تِہنٛدِ خٲطرٕ حوالہٕ کوٚرمُت۔ کربلا چھُ یِہوٚے درس دِوان اَسہِ، یا پکھ برونٛہہ آبٕکۍ پٲٹھۍ، نمہٕ روز رُکِتھ، نمہٕ پکھ پتھ۔ توے ییٚلہِ پگاہ قیامتس منٛز اکھ مومنہ اکھ ییٚمۍ گۄناہ آسن کٔرمٕتۍ، پتہٕ یی یہِ اننہٕ قیامت کہِ دۄہ، یا کانٛہہ تیُتھ مومنہ یی اننہٕ، أمۍ آسن ثواب کٔرمٕتۍ واریاہ زیادٕ، پتہٕ کرِ خۄدا أمِس چیک۔ خۄداے کرِ ہیٚرِ پٮ۪ٹھ بۄن تام چیک، تَلہٕ سا وٕچھِو، کٔرِو سا أمِس سکین۔ ملٲیِک وننس، خۄدایا، أمۍ چھِ واریاہ نٮ۪ماز پرِمٕژ، نٮ۪ماز چھِ، روزٕ چھِ، زکوٰۃ۔ خۄداے وننس، مےٚ چھُنہٕ تہِ وٕچھُن کینٛہہ۔ سُہ اوس أمِس فرض، سُہ اوس أمِس کرُن۔ أمِس کٔرِو بدن ہیٚرِ پٮ۪ٹھ بۄن تام چیک۔ أمِس وٕچھِو، اتھ بدنس ما چھُس کھٕش کُنہِ جایہِ لوٚگمُت میانہِ وتہِ۔ أمِس ما چھُ کٲنٛسہِ تھپیر لوٚگمُت خۄداے سٕنٛزِ وتہِ؟ نہ حظ، یہِ حظ چھُ فِٹ موہنیوٗ، چھُ اصل سٲلِم۔ أمِس چھُنہٕ کوٚنٛڈ تہِ ژامُت چانہِ وتہِ۔ نہ، یہِ اوس نہٕ چانہِ موٗجوٗب لحاظ راوراوان کٲنٛسے سۭتۍ۔ یہِ اوس پانس نٮ۪مازِ ہن پران، أمِس اوس دُنیاہس سۭتۍ غرض۔ خۄداے ووٚنُس، مےٚ چھِنہٕ أمۍ سٕنٛز ضوٚرتھٕے، ترٛٲیوُن یَلہٕ۔ أمۍ کوٚر جنتہٕ خٲطرٕ نیٖوُن۔ خۄدایَن وُچھ تہِ نہٕ أمِس۔ وُچھ تہِ نہٕ، جنتہٕ خٲطرٕ نیٖوُن، ترٛٲیوُن جنتس۔ سُہ آسہِ أمۍ سٕنٛدِ خٲطرٕ عذاب، خۄدایا، اَکٕے نظر ترٛاو مےٚ کُن۔ خۄداے وُچھ تہِ نہٕ أمِس کُن۔ پتہٕ وَنہِ خۄدایَس، مےٚ کیٛاہ خطا کوٚر؟ نٮ۪ماز تہِ پٔر، روزٕ پٔرٕتھ پننہِ جنتہٕ خٲطرٕ ژےٚ۔ مگر ییٚلہِ میون دیٖن اوس پامال گژھان، تٔمۍ وِزِ کون تُجُتھ نہٕ ژےٚ کَتھ؟ ییٚلہِ ژےٚ وُچھُتھ بٲطلس چھُ حق بناوان تہٕ حقس چھُ یِوان بٲطل بناونہٕ، تُلہٕ کُلِس چھُ الہٕ کُل تہٕ الہٕ کُلِس تُلہٕ کُل یِوان بناونہٕ، تٔمۍ وِزِ کون کٔرٕتھ نہٕ کَتھ؟ زبان کون مٕژراوٕتھ تہٕ ژھۄپہٕ کٔرِتھ کیٛازِ بیوٗٹھُکھ؟ ژےٚ چھُے نہٕ میانہِ وتہِ تھپیر تہِ کھیوٚمتُے زانٛہہ۔ ژےٚ نِش چھُے نہٕ میانہِ وتہِ کوٚنٛڈ تہِ ژامتُے زانٛہہ۔ ژےٚ نِش چھُنہٕ کِہیٖنۍ، لیٚکھ تہِ چھےٚ نہٕ رٔٹمٕژ زانٛہہ۔ ژٕ چھُکھ سادٕ سیوٚد نفرا اوسمُت۔ نہ اوسُکھ ہُمہِ سۭتۍ لحاظ راوراوان، نہ اوسُکھ ییٚمہِ سۭتۍ لحاظ راوراوان۔ مےٚ چھَنہٕ چٲنۍ ضروٗرت کینٛہہ۔ پتہٕ اَنہِ خۄدا شہدائے کربلا ہٕنٛدِس بدنس تور۔ وُچھ، یِم گٔے، یِمو نہٕ میانہِ وتہِ کٔنٛڈی یٲتۍ تُلۍ کینٛہہ، کَنے یاژ کھیٚیَکھ نہٕ کینٛہہ، تیٖرن ہٕنٛز بٲرِش کھیٚیَکھ۔ یِم گٔے۔ شہداہن ہٕنٛدۍ بدن یِن اننہٕ، شہید رہبر انقلاب سُنٛد بدن یی اننہٕ، پتہٕ یی عربہٕ کٮ۪ن حکمرانن ہاونہٕ، اے مسلمانو، اے حرمین کیو خٲدمو، اے مسلمان ہٕنٛدیو زِٹھیو، اے پننِس پانس مسلمان ونن والیو لیڈرو، یہِ گوٚو سُہ رہبر انقلاب، ییٚمہِ وِزِ ییٖتیٛاہ میٖزٲیِل أمِس پٮ۪ٹھ وٲتۍ، أمۍ سٕنٛدِ بدنس روٗد نہٕ کِہیٖنۍ تہِ باقٕے۔ کِہیٖنۍ تہِ روٗد نہٕ باقٕے۔ یہِ گوٚو سُہ نفرا، ییٚمۍ نہٕ میانہِ وتہِ کٔنٛڈی یٲتۍ کینٛہہ، گولے یاژ کینٛہہ، میٖزٲیلن ہٕنٛدۍ میٖزٲیِل کھیٚیہِ۔ یہِ گوٚو سُہ نفر۔ پتہٕ یی ہاونہٕ پگاہ سارنٕے روزِ قیامت۔ یہِ گوٚو سُہ، ییٚمۍ پنُن نفس کُن خۄدایس۔ أمۍ کوٚر پنُن سورُے فدا خۄداے سٕنٛزِ وتہِ۔ أمۍ کوٚر پنُن سورُے فدا خۄداے سٕنٛزِ وتہِ۔ تَوے ییٚلہِ پگاہ پتہٕ اکھ مومن، اکھ امام حسین ودن وول قیامت کہِ دۄہ اننہٕ یی، أمِس بہرحال گۄناہ تہِ آسنس کینٛہہ، گۄناہ گار چھِ سٲری، کینٛہہ گۄناہ آسنس۔ خۄداوندِ کریم کٔرۍ ملٲیکن عرض، أمِس چھِ ترٛکرِ منٛز وُنہِ گۄناہ کینٛہہ۔ وۄنۍ کٔرِو اکھ کٲمہ اکھ، أمِس دِیِو نہٕ جہنمس منٛزٕے تھٲے لہون فشا اکھ، تاکہِ گۄناہ ہرنس تٔتی۔ پتہٕ أنِوُن واپس تہٕ ترٛٲیوُن جنتس۔ وۄنۍ نِنہٕ یی یہِ، أمِس وٕچھن ملائکہ سیٖنس منٛز اکھ نگیٖنہ اکھ، سیٖنس منٛز اکھ ہیٖرا اکھ۔ ملائکہ ونن خداے تعالیٰ ہس، خداے، ییٚمِس درٛاو سیٖنہٕ منٛز یہِ نگیٖنہٕ، اتھ کیٛاہ کرو؟ خداے ونٮ۪س، یِمن 1,23,999 نبیَن، تۄہہِ نِش چھا کٲنٛسہِ قۭمتھ امہِ نگیٖنُک؟ یہِ ہٮ۪تھ ہٮ۪کن نہٕ بہٕ یہِ جہنمس ترٛٲوِتھ۔ تۄہہِ نِش چھا کٲنٛسہِ قۭمتھ امہِ نگیٖنُک؟ سٲری انبیاء ترٛاوان اتھ نگیٖنس کُن نظر، اتھ ہیٖرس کُن نظر، یُس نگیٖن تہٕ ہیٖرٕ أمِس مومن سٕنٛدِس سیٖنس منٛز آسہِ۔ سٲری دپان، نہ، أسۍ ہٮ۪کو نہٕ امیُک قۭمتھ ادا کٔرِتھ کِہیٖنۍ۔ اتھ چھُ قۭمتھ واریاہ زیادٕ، أسۍ ہٮ۪کو نہٕ امیُک قۭمتھ ادا کٔرِتھٕے۔ تیٚلہِ کُس کرٮ۪س؟ أنِوُن رسول اکرم۔ رسول کریم یی اننہٕ۔ رسول کریم فرمایہِ، آ، اتھ چھُ قۭمتھ اکھ۔ سُہ ہیٚکہِ فقط میٲنۍ کوٗر فاطمۃ الزہرا ادا کٔرِتھ۔ فقط۔ امہِ نگیٖنُک مۄل، امہِ نگیٖنُک قۭمتھ چھُ فقط میانہِ کورِ صدیقہ شہیدہ اُمِ ابیہا فاطمۃ الزہرا سلام اللہ علیہس نِش۔ پتہٕ کرن سٲری ملائکہ، یا زہرا، یہِ کیٛاہ نگیٖنہ سیٖنس منٛز مومنس؟ یہِ چھُ امام حسینُن اوٚش، امام حسیننہِ وتہِ اوٚش، یُس عزادارن سید الشہداء سٕنٛزِ وتہِ ہور۔ یہِ چھُ سُہ اکھ قۭمتھا اکھ، سُہ اکھ نگیٖنہ اکھ۔ اتھ نگیٖنس چھُنہٕ قۭمتھ۔ اتھ ہیٚکہِ فقط پگاہ فاطمہ زہرا قۭمتھ دِتھ۔ فقط جناب زہرا سلام اللہ علیہا ہیٚکہِ پگاہ قۭمتھ دِتھ۔ ذاکر صٲبن اوٚنا تشریف؟ فقط فاطمۃ الزہرا سلام اللہ علیہا ہیٚکہِ اتھ قۭمتھ دِتھ، بیٚیہِ ہیٚکہِ نہٕ کائناتس منٛز کانٛہہ اتھ قۭمتھ دِتھ۔ یہِ آسہِ سُے اوٚش یُس یہِ امام حسیننہِ وتہِ ودان اوس۔ ییٚلہِ أسۍ تہِ پگاہ قبرِ منٛز واتو، اسہِ تہِ یی وننہٕ، أسۍ ہٮ۪مو تۄہہِ حساب۔ کتھ ہیٚیِو حساب؟ یِمن أچھن، یِمو أچھو اوٚش ووت امام حسین نا۔ کپٲرۍ ہیٚیہِ حساب؟ اَمہِ دہانہٕ، ییٚمہِ دہانہٕ بہٕ یا حسین ونان اوسُس۔ کتھ ہیٚیِو حساب؟ توے ییٚلہِ ایران کِس أکِس شہیٖد سٕنٛز کتھ چھےٚ، أمِس ٲس بیٚنہِ، أمِس شہیٖدس، یہِ بیٚنہِ ٲس ہمیشہِ یژھان، یہِ بوے میون گوٚژھ، 1980ٕچ دٔلیٖل چھِ، یِمن دۄہن صدام تہٕ امام خمینی سُنٛد جنگ چلان اوس، ایران تہٕ عراقُک جنگ۔ یہِ بیٚنہِ ٲس ہمیشہِ یژھان کہِ میون بوے گژھِ در راہِ خۄدا کیٛاہ گژھُن؟ شہیٖد۔ بہرحال، ییٚلہِ جنگ ووٚتھ، یہِ بوے گوٚو لڑنہِ۔ ٲخٕر کار تہٕ گوٚو أمۍ سُنٛد بوے شہیٖد۔ أمِس آیہِ خبر واتناونہٕ، مُبارک ٲسی، مُبارک ٲسِنَے، چون بوے آو شہیٖد کرنہٕ۔ یہِ گٔے خۄش تہِ، شُکُر خۄدایَس کُن، میٲنۍ دٲلۍ کٔر ژےٚ قبوٗل۔ وۄنۍ ییٚلہِ أمِس شہیٖد بٲے سُنٛد بدن واپس آو ایران اننہٕ، پتہٕ کٔر أمۍ بیٚنہِ خواہش اکھ، دوٚپُن، بہٕ وٕچھٕ ہا بٲے سُنٛد رۄے، بٲے سُنٛد بُتھ وٕچھٕ ہا۔ بیٚنٮ۪ن تمنا آسان، کیٛازِ اکھ بوے چھُ بیٚنہِ ہٕنٛدِ خٲطرٕ اکھ وۄمیدہ آسان۔ یہِ بوے چھُ بیٚنٮ۪ن ستھ آسان، یہِ بوے چھُ بیٚنٮ۪ن پَس تہٕ وۄمید آسان، یہِ بوے چھُ بیٚنٮ۪ن ہُنٛد ڈوٚکھ آسان۔ دوٚپُن، وۄنۍ گوٚو شہیٖد، بہٕ ٲسٕس یژھان یہِ گوٚژھ خۄداے سٕنٛزِ وَتہِ گژھُن، خۄداے گوٚژھ قبوٗل کَرُن، مگر وۄنۍ ترٛاوٕ بہٕ نظرا أمۍ سٕنٛدِس رۄیَس۔ یہِ رُکو، ساروی دوٚپ، ژٕ ہٮ۪کَکھ نہٕ أمۍ سُنٛد رۄے وٕچھِتھ کِہیٖنۍ۔ دوٚپُس، نہ، بہٕ وٕچھِ ہا توتہِ۔ کیٛازِ؟ أمِس چھِنہٕ بہران أمِس وَننَس أمِس کیٛاہ دٔلیٖل چھِ۔ بالآخر گٔے یہِ سرٛان تختَس پٮ۪ٹھ۔ یہِ بیٚنہِ وارٕ وارٕ وٲژ، أمۍ ترٛوو أمۍ سٕنٛدِس سیٖنَس پٮ۪ٹھ اَتھٕ، بٲے سٕنٛدِس۔ یانہِ سیٖنہٕ پٮ۪ٹھ اَتھٕ کوٚڑُن بیٚیہِ ہیوٚر کُن، اَتہِ وٕچھُن نہٕ گردنہِ پتہٕ کِہیٖنۍ نہٕ۔ یہِ رُکے واپس، نٮ۪بر درٛایہِ، أمِس چھِ اَکہِ اَندٕ یِوان اکھ تسلا دِنہِ، بیٛاکھ چھُس بیٚکہِ اَندٕ دۄکھ تُلان، بیٚکہِ اَندٕ تسلا، أڑۍ چھِس نالہٕ بوٚد کران، صبر کر، مگر أمِس ژٔج أچھ ددراے نیٖرِتھ۔ تمام چھِس وَنان، ژٕ ٲسٕکھ یژھٲنی کہِ چون بوے گوٚژھ شہیٖد گژھُن، یوٗتاہ کیٛازِ چھَکھ وۄنۍ وَدان؟ کَتھ پٮ۪ٹھ چھَکھ وَدان؟ دوٚپُن، بہٕ چھَس نہٕ اَتھ پٮ۪ٹھ وَدان کینٛہہ۔ مےٚ کیٛازِ موٗد بوے، مےٚ کیٛازِ گوٚو شہیٖد بوے؟ ودان چھَس، اَوٕ مۄکھٕ تُہۍ چھِو مےٚ ییٖتۍ دِوان دِلاسہٕ وٕنکیٚنَس۔ تُہۍ چھِو ییٖتۍ نفر اِستاد، یِم مےٚ دۄہ تُلان چھِ۔ مےٚ پیٚیہِ سۄ بیٚنہِ یاد، ییٚمِس أچھن تل بٲے سُنٛد سر آو جُدا کرنہٕ۔ تٔمِس کوٚر نہٕ کٲنٛسہِ تسلا، کٲنٛسہِ تُج نہٕ سۄ بیٚنہِ دۄکھٕ، کٲنٛسہِ تُج نہٕ دۄکھٕ۔ مگر مےٚ وُچھ نہٕ میٲنِس بٲیِس کِتھ پٲٹھۍ آو سر جُدا کرنہٕ، مےٚ وُچھ نہٕ یہِ، مگر تٔمۍ بیٚنہِ وُچھ۔ ییٚلہِ گودالہِ قتلہِ گاہ منٛز سید الشہداء گُرِ نٮ۪سریو تہِ۔ روایت چھِ یِتھ پٲٹھۍ مقتلن ہٕنٛز کہِ امام حسینن ہٕنٛز رویہِ مُبارک پیوٚو خاکس پٮ۪ٹھ، تتہِ تہِ مٕژرٲوٕن چشمہٕ، نظر ٲسٕس خۭمہٕ گاہ کُنُے۔ نظر ٲسٕس خۭمہٕ گاہ کُنُے۔ جناب زینبس برونٛہہ کنہِ آو سرِ ابا عبداللہ جُدا کرنہٕ۔ أمۍ بیٚنہِ ووٚن کہِ تُہۍ چھِو سٲری مےٚ دِلاسہٕ دِوان، خبر زینبس کٔمۍ دیُت دِلاسہٕ؟ خبر تٔمۍ ما ووٚن خۄدایا یتھ مُسافِر بدنس کُس تُلہِ وۄنۍ؟ تٔمۍ ما ووٚن خۄدایا یتھ مُسافِر بدنس کُس چھلہِ وۄنۍ؟ یتھ کُس لاگہِ کفن؟ أمِس کُس لاگہِ وٲرِس؟ اگر خبر کوٗتاہ غریٖب اِنسان تہِ آسہِ، تٔمِس چھَنہٕ کانٛہہ مُشکِلہ، دَپان، ییٚلہِ بہٕ مَرٕ، مےٚ یِن تُلَن وٲلۍ۔ مگر امام عالم گُزریو، کانٛہہ چھُنہٕ تُلَن وولا۔ ییٚلہِ وۄنۍ جناب زینب کٔڑٕکھ اَمہِ میدانہِ مٔنٛزۍ، کٔڑٕکھ وۄنۍ 11مہِ محرم، زنجیٖر ہے ہے، زولان ہے ہے، رَزٕ کٔرۍ کٔرۍ۔ مگر پرٛٮ۪تھ کانٛہہ بیٖبا چھےٚ پننِس پننِس نزدیٖک سٕنٛدِس بدنس نِش، کانٛہہ بیٚنہِ چھےٚ بٲیِس سٕنٛدِس بدنس نِش واتان، کانٛہہ موج چھےٚ گوٚبرن ہٕنٛدِس بدنس نِش واتان، مگر فقط زینب کبریٰ، یہِ گٔے نہٕ پننٮ۪ن نیٚچوٮ۪ن ہٕنٛدٮ۪ن بدنن پٮ۪ٹھ کینٛہہ، أمۍ دیُت دٲرِتھ پنُن پان۔ وۄنۍ چھےٚ ژھانٛڈان سید الشہداء سُنٛد بدن، مگر اَتھِ چھُنہٕ اَتہِ یِوان کِہیٖنۍ۔ سٲری بدن چھِ أتی، بدنِ حضرت عباس، بدنِ علی اکبر، بیٚیہِ اکھ پامال گوٚمُت بدن، یُس گُرۍ سُمن تل اوس چھلہٕ چھلہٕ گوٚمُت۔ مگر زینب چھےٚ بدل بدن ژھانٛڈان۔ أکِس جایہِ وُچھُن تیٖرن ہُنٛد امبارا اکھ، ڈیرا اکھ، کنٮ۪ن ہُنٛد ڈیرا اکھ۔ تیٖرن ہُنٛد ڈیرا۔ کنٮ۪ن ہُنٛد ڈیرا۔ اتٮ۪ن پھُٹمٕتۍ نٲزٕ، پھُٹمٕتۍ نٲزٕ۔ کیازِ کہِ امام حسینس آیہِ کٔنۍ تہِ لاینہٕ، پھُٹمٕتۍ نٲزٕ تہِ لاینہٕ، شراکہٕ تہِ لاینہٕ۔ ییٚمِس نہٕ کِہیٖنۍ اَتھَس کیٚنٛہہ، سُہ اوسُس توتہِ پام دِوان۔ سُہ اوسُس توتہِ پام دِوان۔ جناب زینبن کیٛاہ کوٚر؟ بٲے امار چھےٚ یہِ بیٚنہِ گژھان اَتھ ڈیرس نزدیٖک، یہِ چھےٚ یِم پھُچمژٕ کھنٛجہِ تُلان تھوٚد۔ اَتہِ سید الشہداء سُنٛد بدن نوٚن کڑان۔ مگر اَتھ بدنس نے سرٕے چھُنہٕ۔ یا زینب، ژےٚ کِتھ پٲٹھۍ پرٛزنووُتھ جناب حسین سُنٛد بدن؟ اَتھ نے سرٕے چھُنہٕ۔ خبر بوے ما آیس، خبر امام حسینن ما کوٚرُس آلو، بہٕ چھُسے ییٚتہِ نَس پیومُت۔ مگر مورخین کیٛاہ لیکھان، مقاتل کیٛاہ لیکھان؟ أمۍ پرٛزنوو امام حسینُن بدن کِتھ پٲٹھۍ؟ ژۄچہِ مچو اونٛگجو سۭتۍ۔ عزادارانِ مظلوم کربلا۔ عزادارانِ مظلوم کربلا، ژۄچہِ مژٕ اونٛگجہِ امام حسین۔ یہِ بیٚنہِ چھےٚ أتی پرٛزناوان، یہِ گژھِ میون بوے آسُن۔ پتہٕ کیٛاہ ووٚنُن؟ یِم سارے کنہِ تھوٚد تُلِتھ اللہم تقبل ھذا القربان۔ خدایہِ، قربٲنی کر قبوٗل، زینبٕنۍ قربٲنی کر قبوٗل۔ مگر سر چھُنہٕ أمِس، سر کتہِ چھُ؟ سر چھُ نیزس پٮ۪ٹھ۔ اتھ سرس اوس عادت اکھ، اتھ سرس اوس عادت اکھ، ییٚلہِ تہِ، یہِ چھُ جناب شیخ فرماوان، ییٚلہِ کربلا پتہٕ کٔڑِکھ نا یِم اسرا، یہِ سر تہِ آو کڑنہٕ، بیٚیہِ تہِ آیہِ کڑنہٕ۔ مگر ییٚلہِ یہِ سر اوس نا یِوان جناب زینبس نزدیٖک اننہٕ، امام حسینُن سر اوس چشمہٕ مٕژران، جناب زینبس تھلہِ تھلہِ وٕچھان ہمیشہِ۔ مگر پتہٕ ییٚلہِ یہِ سر کوفہٕ واتنووُکھ، ابن زیاد نِس دربارس منٛز واتنووُکھ، امام حسینو ودوٕنیو، پتہٕ مٕژرایہِ نہٕ زانٛہہ چشمہٕ امام حسینن۔ پتہٕ مٕژرایہِ نہٕ زانٛہہ چشمہٕ امام حسینن۔ مولا، یہ بیٚنہِ جناب زینب چھے، واے نا لول جناب زینبُن۔ وۄنۍ چھُکھ نا چشمہٕ مٕژران، جناب زینبس وٕچھان؟ عزادارو، امام حسین دی جواب، ہے بہٕ مٕژراوہا چشمہٕ، ہے بہٕ مٕژراوہا چشمہٕ، میٲنۍ بیٚنہِ ہا بے سر ژادر، میٲنۍ بیٚنہِ بے سر ژادر، بہٕ کِتھ پٲٹھۍ مٕژراو چشمہٕ؟ بہٕ وٕچھہٕ نہٕ۔ ابن زیاد تختس پٮ۪ٹھ، ابن زیاد تختس پٮ۪ٹھ، جناب زینب بیمارِ کربلا رزٕ کٔرِتھ، مگر جناب سکینہ وٕچھان جناب زینب ڈۄکیومٕژ۔ جناب زینب ڈۄکیومٕژ، ڈوٚکۍ ڈوٚکۍ استاد، نظر ترٲوٕن ابن زیادس کُن۔ اتہِ وٕچھُن ابن زیاد اکھ گُستٲخی اکھ کران۔ عزادارانِ حسین، بس أتی ترٛاو مجلس۔ ابن زیادن کیٛاہ کوٚر؟ سرِ حسین اتھس کٮ۪تھ، سرِ حسین اتھس کٮ۪تھ، چوبہِ خضرانٕچ لوٗر تُجِن۔ امام حسینن دندن سۭتۍ بے ادبی کران۔ پٔکِو مٲنِتھ، تھٔکِو مٲنِتھ، تھٔکِو مٲنِتھ، وُٹھ چھُ چرشہِ مُدار۔ اما عزادارانِ امام حسین، زٕ دۄہ چھِ سٮ۪ٹھاہ سخت تر۔ اکھ گوٚو پٔتمہِ دۄہ، پٔتمہِ دۄہ چھِ چشمن گاش کم گژھان۔ بیٛاکھ گوٚو بٲے دۄہ، بٲے دۄہ چھِ کمر خمیٖد گژھان۔ یِم تمام مصیبت ٲسۍ آمٕتۍ پیش حضرت زینب کبریٰ سلام اللہ علیہا۔ اگر نہٕ تۄہہِ تکلیف گژھیو، سٲری تھاوَن پننہِ جایہِ تعظیٖم حضرت زینب۔ وۄنۍ گژھِ جب سیوٚد گژھُن۔